اب پیش ہے گڈ مارننگ J&K۔ شب بیدٲری کٔر باحضوٗرن، صبحٕکۍ نوٗرن ترٛوو پرٛاگاش۔ شب بیدٲری کٔر باحضوٗرن، صبحٕکۍ نوٗرن ترٛوو پرٛاگاش۔ غٲفلو کون چھے غفلت دوٗرن، صبحٕکۍ نوٗرن ترٛوو پرٛاگاش۔ ناظرین محترم، تُہُنٛد استقبال تہٕ خٲر مقدم پروگرام کِس تازٕ شُمارس منٛز تہٕ حسبِ رِوایت پننِس مُقرر وقتس پٮ۪ٹھ پروگرامٕکۍ میزبان یہِ نوٚو شُمار تُہنٛدِس خدمتس منٛز ہٮ۪تھ حٲضِر۔ اُمید تہٕ دُعا یِہوٚے کران کہِ تۄہہِ ساروی آسہِ شب خٲنی کٔرمٕژ، تۄہہِ ساروی آسہِ منٛگہٕ منٛگ کٔرمٕژ تہٕ تِمن دُعاہن منٛز آسِوٕ تۄہہِ أسۍ تہِ شٲمِل تھٲومٕتۍ، پوٗرٕ عالمِ اِنسانیت شٲمِل تھٲومٕژ تہٕ ییٚمہِ وبا کہِ خاتمہٕ خٲطرٕ تہِ آسِوٕ تۄہہِ دُعا کوٚرمُت۔ ناظرین، أسۍ تہِ سپدے دست بہ دُعا۔ راتھ ٲسۍ سٲری گرنٕے منٛز لُکھ محدوٗد، یِمو شب بیدٲری کٔر، منٛگہٕ منٛگ کٔر تہٕ سُہ نمناک أچھو، اوٚش اوس أچھن منٛز سارنٕے، کیازکہِ یِتھۍ حالات وٕنکٮ۪ن چھِ۔ اللہ تعالیٰ بوٗزِن کہِ یہِ تہِ منٛگنہٕ آو اَتھ شبس منٛز عالمِ اِنسانیت کہِ پاپرجٲیی باپتھ، سانہِ انفرٲدی تہٕ اجتمٲعی پاپرجٲیی باپتھ، تَتھ سپدِن قبوٗلیت حٲصِل۔ آمیٖن یا رب العالمین۔ یہِ چھُ گۄڈٕ خۄش نصیٖبی کہِ اَسہِ گٔے نصیٖب یِژھ عظیٖم المرتبت شب، تہٕ تَمہِ پتہٕ چھُ تٔمِس مرحبا تہٕ مُبارک، ییٚمہِ سٕنٛزن عبادتن اَتھ شبس منٛز قبوٗلیت حٲصِل سپدِ۔ ناظرین، پروگرامُک آغاز سپدیو تہٕ پروگرام کِس آغازس منٛز چھِ أسۍ کینٛہہ ضروٗری اپڈیٹس تۄہہِ تام واتناوان، موسمہٕ کہِ حوالہٕ، شاہراہن ہٕنٛدِ حوالہٕ، سُہ تہِ واتناوو آز۔ تہٕ تِم اپڈیٹس واتناوَن میٲنۍ ساتھی میزبان۔ آز روٗزٕ بہٕ تۄہہِ سۭتۍ قاضی محمد عمار تہٕ میون ساتھ نِباوَن پروگرامس منٛز نازیہ نقاش۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم ناظرین، خوش آمدید، خیر مقدم آپ سب کا۔ جیسا کہ عمار نے فرمایا، ابھی پروگرام کے آغاز میں ہم ڈائریکٹ آپ تک اپڈیٹس پہنچاتے ہیں، تو میں شروعات کروں گی محکمہ موسمیات کی تازہ جانکاریوں سے۔ ان کی پیشن گوئی کے مطابق آج سرینگر اور جموں دونوں صوبوں میں لگ بھگ خوشگوار موسم رہنے کے ہی امکانات ہیں، تاہم بالائی علاقوں میں کہیں کہیں ہلکے درجے کی بارشیں دیکھنے کو مل سکتی ہے۔ اور اگر ہم درجہ حرارت کی بات کریں تو سرینگر میں زیادہ سے زیادہ 25، کم سے کم 11، اور جموں میں زیادہ سے زیادہ 36 اور کم سے کم 22 ڈگری سیلسیس کے آس پاس درجہ حرارت رہنے کے امکانات ہیں۔ اگر سرینگر جموں قومی شاہراہ کی بات کریں تو آج ٹریفک کا نقل و حمل جموں سے سرینگر کی طرف رہے گا۔ چھوٹی گاڑیوں کو جموں سے سرینگر کی طرف چلنے کی اجازت رہے گی اور کٹ آف ٹائمنگ صبح 6 بجے سے دن کے 1 بجے تک رہے گی۔ تاہم مزید جانکاریوں کے لیے آپ ٹریفک ڈپارٹمنٹ کے نمبرات پر کال کر کے لائیو اپڈیٹس لے سکتے ہیں۔ اسی کے ساتھ ہم کووڈ کی اسٹیٹسٹکس بھی آپ تک پہنچاتے ہیں۔ تو کل جموں کشمیر UT میں 5 بجے تک جو تازہ کیسز رپورٹ ہوئے ہیں، ان کی تعداد 5190 کے قریب پائی گئی، جس میں سے جموں سے 1770 کے قریب نمبرات ریکارڈ کیے گئے اور کشمیر سے 3420 ریکارڈ کیا گیا۔ ساتھ میں فریش ریکوریز کی تعداد بھی آپ تک پہنچا دیں، 2423 لوگ جموں کشمیر UT میں کل 5 بجے تک لوگ ریکور ہوئے ہیں، جس میں سے جموں سے 6024، سوری، 624 اور کشمیر سے 1799 کے قریب لوگ ریکور ہوئے۔ اموات کی تعداد کل دن کی 54 ہے، جس میں سے جموں سے 32 اور کشمیر سے 22 کا نمبر ریکارڈ کیا گیا۔ کل شب بیداری میں آپ بھی، ہم بھی سارے محو تھے اللہ تعالیٰ سے یہی دعا گو رہیں گے کہ وہ آپ لوگوں کا بھی شب اور ہمارا بھی شب قبول کرے، اور ساتھ میں ہم نے جتنی بھی نیک دعائیں کی، نہ صرف اپنے لیے بلکہ ان تمام لوگوں کے لیے بھی جو ہسپتالوں میں بیچارے ابھی مدد اور امداد کے طلبگار ہیں، اللہ تعالیٰ ان پر بھی رحم عطا کرے اور ساتھ میں ہم پر بھی۔ آمین۔ آمین یا رب العالمین۔ بہت بہت شکریہ نازیہ اپڈیٹس پہنچانے کے لیے۔ ناظرین، آپ جانتے ہیں کہ تبدیلی بہت ضروری ہے۔ تبدیلی کبھی خود بخود آ جاتی ہے، کبھی تبدیلی کو لانا پڑتا ہے۔ جب سے ریسرجنس ہوا، کووڈ-19 کے کیسز میں اضافہ ہوا، ہم نے بھی پروگرام میں کوشش کی کہ ہیلتھ ایکسپرٹس کو مدعو کریں، ڈاکٹرز کو مدعو کریں، ماہرین صحت کو مدعو کریں اور کووڈ-19 کے حوالے سے مفصل جانکاری اور کریڈیبل جانکاری، اوتھینٹک جانکاری اپنے ناظرین تک پہنچائیں۔ اب ایک اور فیصلے میں یہ طے کیا گیا ہے، دوردرشن کیندر سری نگر نے یہ طے کیا ہے کہ ہم جو پروگرام گڈ مارننگ J&K ہے، اس کا دوسرا حصہ یعنی 8:30 سے 9 بجے تک ہم ایک ماہر صحت کو پروگرام میں مدعو کریں گے اور جن سے آپ فون کالز کے ذریعے رابطہ قائم کر سکتے ہیں اور سوالات پوچھ سکتے ہیں، اپنے خدشات کو دور کر سکتے ہیں۔ یہی عمل شام کو 7:30 سے 8 بجے تک بھی دہرایا جائے گا، جس میں اور ایک ہمارے ہیلتھ ایکسپرٹ یہاں پر اسٹوڈیوز میں موجود ہوں گے اور ان سے بھی آپ فون کالز کے ذریعے رابطہ قائم کر سکتے ہیں، سوالات پوچھ سکتے ہیں، جو بھی آپ کے ذہن میں کوئریز ہیں۔ لیکن اس میں ایک چیز کا دھیان رہے کہ جس ہیلتھ ایکسپرٹ کو ہم بلائیں، اگر وہ کسی مخصوص اسپیشلٹی سے ہے تو آپ اپنے سوالات کا دائرہ جو ہے اسی اسپیشلٹی کے ارد گرد ہی رکھیں اور اسی دائرے میں آپ سوال پوچھیں اور ٹو the point پوچھیں، پریسائز سوال پوچھیں۔ آج بھی ہم ایک ہیلتھ ایکسپرٹ سے آپ کی ملاقات کرائیں گے، ان سے آپ جڑ سکتے ہیں فون کالز کے ذریعے، لیکن پروگرام میں ابھی وقت ہوا چاہتا ہے کہ آپ تک ہم ایک نعت شریف پہنچائیں، نعت شریف سے پروگرام کا آغاز کریں، اس کے بعد پروگرام کا باقی سلسلہ۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ پاکیزٕ پٲٹھۍ کوٚرُم اہتمام، نبی برحق چھم مےٚ سوزٕنۍ سلام۔ مےٚ پاکیزٕ پٲٹھۍ کوٚرُم اہتمام۔ یُتھُے آیہِ عالم سپُد نوٗر سر۔ یُتھُے آیہِ عالم سپُد نوٗر سر۔ منور سپدِ جِن تہٕ اِنسان تمام۔ نبی برحق چھم مےٚ سوزٕنۍ سلام۔ یِمو خوٗنہٕ سرے کٔر نبی طائفس منٛز۔ یِمو خوٗنہٕ سرے کٔر نبی طائفس منٛز۔ حضوٗرو تِمن ہیوٚت نہٕ کانٛہہ انتقام۔ نبی برحق چھم مےٚ سوزٕنۍ سلام۔ کھٔزٕر کینٛہہ خۄشک ژوٚٹ تناوُل کران۔ کھٔزٕر کینٛہہ خۄشک ژوٚٹ تناوٕ کران۔ عجب پادشاہی، عجب انتظام، عجب پادشاہی، عجب انتظام۔ نبی برحقس چھم مےٚ سوزٕنۍ سلام۔ تولد ببکہ نبی محترم، تولد ببکہ نبی محترم، مدینس اندر کوٚر جنابو قیام، مدینس اندر کوٚر جنابو قیام۔ مےٚ پٲکیٖزٕ پٲٹھۍ کوٚرُم اہتمام۔ مےٚ پٲکیٖزٕ پٲٹھۍ کوٚرُم اہتمام، نبی برحقس چھم مےٚ سوزٕنۍ سلام۔ نذرانِ عقیدت بر ذاتِ رسول مقبول صلی اللہ علیہ وسلم کوٚر اَسہِ پروگرامس منٛز پیش۔ ناظرین، کووِڈس متعلق ییٖژاہ کتھ وٕنکیٚن أسۍ کرو، تیٖژاہ چھِ کم۔ لُکن چھِ واریاہ خدشات، لُکن ہٕنٛدٮ۪ن دِلن منٛز چھِ واریاہ سوالات۔ تہٕ یِہوٚے چیٖز ملحوظ نظر تھٲوِتھ چھِ أسۍ تہِ کینٛہہ انِشیٹِوز نِوان، یۄس اَسہِ پٮ۪ٹھ ذمہٕ دٲری چھِ، سۄ چھِ نِباونٕچ کوٗشِش کران۔ یتھ منٛز أسۍ ییٚتہِ کٮ۪ن ڈاکٹرن تہِ چھِ مدعو کران پروگرامس منٛز، تہٕ جیٚمِکۍ یِم سٲنۍ ہیلتھ کیئر ورکرز چھِ، فرنٹ لائن واریئرز چھِ، ان سے ہم فون پہ رابطہ قائم کرتے ہیں اور ان سے وہاں کی صورتحال جاننے کی کوشش کرتے ہیں۔ اب اس بار جو ہم نے وبا میں ایک نئی چینج دیکھی جو پہلی ویو میں نہیں تھی، پہلی ویو میں زیادہ تر جو مورٹیلٹیز ہوئیں اور زیادہ تر جو انفیکٹ لوگ ہوئے وہ، اپر کلاس۔ جی، 50 ایج گروپ میں تھے، 45 سے اوپر لوگ تھے۔ لیکن اب آج ہم دیکھ رہے ہیں کہ نوجوان اور بچے بھی زیادہ انوالو ہو رہے ہیں، ان میں بھی سیویرٹی آف the disease پائی جا رہی ہے، ان میں بھی مورٹیلٹی ریشیو ان میں بڑھ گیا ہے۔ بڑھ گیا ہے۔ اور جو میوٹنٹس ہیں ان میں بھی کافی زیادہ یہ انکشاف ماہرین نے کیا ہے کہ یہ زیادہ تر اب متاثر نوجوانوں کو کرے گا اور بچوں کو کرے گا۔ جی۔ تو یہ ہم اس حوالے سے، اس سینیریو کے حوالے سے جو بچوں میں یہ بیماری اب پائی جاتی ہے، بچوں میں کس طرح کا اثر مرتب ہوتا ہے اس بیماری سے اور ان میں سیویرٹی کتنی ہوتی ہے، اس بارے میں ہم جاننا چاہیں گے۔ ہم جڑیں گے جموں سے ایک ڈاکٹر صاحب سے، ان کا نام ڈاکٹر گھنشیام سینی ہے۔ یہ HOD paediatrics SMGS hospital Jammu ہے۔ اس وقت ہمارے ساتھ لائن پہ جڑے ہوئے ہیں۔ ہیلو، ہیلو۔ ہاں جی، گڈ مارننگ۔ گڈ مارننگ ڈاکٹر صاحب، welcome to our show. ہاں، thank you. ڈاکٹر صاحب، جیسے میں ابھی عرض کر رہا تھا کہ پہلی ویو میں ہم نے دیکھا کہ بچے زیادہ انفیکٹ نہیں ہوئے پہلی ویو سے، لیکن اب ہم دیکھ رہے ہیں دوسری ویو میں بچوں پہ بھی اثر کر رہی ہے یہ بیماری، نوجوانوں پہ بھی کر رہی ہے۔ تو کیا سینیریو ہے اس وقت پیڈیاٹرکس کے حوالے سے جموں میں؟ جموں میں یہ ہے کہ کچھ کیسز ہیں بچوں میں بھی۔ جی۔ بٹ بچوں میں ڈیزیز مائلڈ ہی پائی گئی ہے۔ اچھا۔ تو ہمارا یہی گزارش ہوگی کہ بچوں کو پروٹیکٹ رکھیں، تو بچوں کو باہر نہ جانے دیں۔ جی۔ اور کراؤڈڈ پلیسز پہ نہ لے کے جائیں، اسپیشلی میرجز وغیرہ میں جو جہاں پہ گیدرنگز ہونے کا خطرہ ہے۔ گیدرنگ کا خطرہ ہے، وہاں نہیں لے کے جائیں۔ جی۔ جی ڈاکٹر صاحب، ساتھ میں ہمیں یہ بھی بتاتے چلیں کہ جیسے بچوں میں جب پازیٹیو یہ آ جاتا ہے کووڈ کا رزلٹ اور ان کو اپنے گھر والوں سے علیحدہ کسی کمرے میں رکھتے ہیں یا ہاسپٹل میں کبھی کبھی رہنا پڑتا ہے، تو کیسا سائیکالوجیکل افیکٹ دیکھنا پڑا ہے کووڈ کی وجہ سے بچوں میں؟ دیکھو، پہلے تو یہ میں بتانا چاہوں گا کہ کیا سمپٹمز ہیں، جی، جن کو مائلڈ رکھ سکتے ہیں، جی۔ کیا سمپٹم ہیں، وارننگ سائنز ہیں، جو کہ اگر ایسے آئیں سائن تو ہمیں ہیلتھ کوئی فیسلٹی میں جانا ہے۔ جی، میڈیکل اسسٹنس سیک کرنی ہے۔ یا پریزنٹیشن جو ہے آج کل جو ہے تھوڑی سی ڈفرنٹ ہوئی ہے پچھلے سال سے۔ جی۔ جیسے کہ بخار، زکام، کھانسی، سانس کا تیز کھانسی، لوز موشن، وامٹنگ، جو ابھی ہم نے دیکھی جا رہی ہے، پیٹ درد کا ہونا، جی۔ بچہ 8 سال کے اوپر ہے، اس کی سینس آف سمیل چلی جانی یا اس کے سینس آف ٹیسٹ چلا جانا، جی۔ یہ سب مائلڈ ہیں۔ پر یہ اگر بچے کو زکام کھانسی ہے اور بچہ سانس نارمل لے رہا ہے، جی۔ تو یہ مائلڈ ڈیزیز ہے۔ اس میں ہمیں یہی کرنا ہے کہ بچے کو سمپٹومیٹک ٹریٹمنٹ دینا ہے، یعنی کہ اگر بخار ہے تو اس کو پیراسیٹامول دے دیجیے۔ جی، جی۔ اگر ناک بند ہے تو ناک میں ڈراپس ڈال لیجیے، سلائن ڈراپس ڈالیں، جیسے ہم اور کیا کرتے ہیں۔ کمپلیکس دے سکتے ہیں۔ جی، جی۔ تو اب کیسے سائن ہیں جو پیرنٹس کو واچفل رہنا ہے؟ ہاں۔ جیسے کہ بچہ ہے، سانس تیز لینا شروع ہو گیا ہے۔ جی۔ اگر جیسے نارمل بچوں کی ہوتی ہے، 2 مہینے سے نیچے 60 سے اوپر سانس لے رہا ہے 1 منٹ میں، 2 مہینے سے 1 سال تک 50 سے زیادہ سانس لے رہا ہے، جی۔ 1 سال سے 5 سال 40 سے زیادہ سانس لے رہا ہے، جی۔ یا سیچوریشن اس کی روم ایئر پہ 94 ٹو 90 کے بیچ میں آ رہی ہے، اوکے۔ تو یہ ماڈریٹ سمپٹمز ہیں۔ ہاں۔ تو اس کو اپنے ڈاکٹر سے کنسلٹ کرنا ہے، جی۔ اور ان بیبیز کو کئی بار ہاسپٹلائزیشن کی بھی ضرورت پڑ سکتی ہے۔ جی، بالکل صحیح۔ تو کیا ٹریٹمنٹ کا طریقہ جیسے اڈلٹس میں رہتا ہے ویسا ہی سیم بچوں میں بھی ہے؟ کیونکہ بچوں کی تو خیر امیونٹی ابھی بڑھ نہیں رہی ہوتی ہے، تو ان کا طریقہ کار بھی ٹریٹمنٹ کا سیم رہتا ہے؟ آلموسٹ کچھ کچھ سیم رہتا ہے، پر کچھ الگ بھی ہیں اس میں موڈلٹیز۔ تو جیسے یہ بچوں نے جب دیکھ لیا تو اس کی آکسیجن کم آ رہی ہے، تو اس کو ہیلتھ فیسلٹی میں ایڈمٹ کروانا ہے۔ جی۔ تو وہاں پہ اس کو آکسیجن لگائی جاتی ہے اور باقی سپورٹو کیئر دی جاتی ہے۔ جی۔ اس کے علاوہ ہمیں ایک اور طریقہ ہے، جو سیویئر ڈیزیز سے ہمیں کے لیے واچفل رہنا ہے۔ وہ کیا ہے چیزیں؟ جیسے کہ بچہ سانس لے رہا ہے اور سانس میں بڑی آواز آ رہی ہے، ہاں۔ بڑی مشکل سے سانس لے رہا ہے، اور چھاتی کا چلنا، پسلی کا چلنا، جی۔ بڑا تیز سانس لے رہا ہے بچہ، جی، یا بچہ سست ہو گیا ہے، یا بڑا زیادہ ڈائریا ہو گیا ہے، بہت زیادہ وامٹنگ ہو رہی ہے، بچہ سست ہو گیا ہے، جی۔ بچے کو دورے پڑ رہے ہیں، تو ایسے بچے کو سیویئر ڈیزیز ہے، تو اس کو امیڈیٹلی ہیلتھ فیسلٹیز میں لے کے جانا ہے اور اس کو کلوز مانیٹرنگ کرنی ہے۔ جی، صحیح، بالکل ڈاکٹر صاحب۔ اور یہ تو سمپٹمز کے حوالے سے رہا۔ ایک اور جو ابھی تحقیق سامنے آئی جس میں یہ بتایا گیا کہ تیسری ویو میں زیادہ افیکٹ بچے ہوں گے، تو اس میں کس حد تک سچائی ہے؟ یہ ہم لٹریچر میں پڑھتے جا رہے ہیں کہ تھرڈ ویو میں بچوں کو زیادہ افیکٹ ہوگا۔ جی۔ تو ہم کوشش کر رہے ہیں کہ اپنی ہیلتھ فیسلٹیز کو اس طرح سے بلڈ اپ کر رہے ہیں اپنے فیسلٹیز، تاکہ اگر خدا نہ خواستہ اگر ایسی سچویشن آ جائے، جی۔ تو ہم پریپیئرڈ رہیں۔ جی، اور حالات جو ہے وہ کنٹرول میں رہیں اور ہم اس حالات کو بھی کیٹر کر پائیں۔ آپ کا بہت بہت شکریہ، آپ نے سمپٹمز کے حوالے سے جانکاری دی اور ہمارے ساتھ شو میں جڑے۔ Thank you for being in the show. Thank you. Thank you. Welcome. ناظرین، جیسے کہ ڈاکٹر صاحب کہہ رہے تھے کہ بچوں میں جو الارمنگ سائنز ہیں، ایک تو نارمل سمپٹمز ہیں جس میں مائلڈ سمپٹمز کے تعلق سے بھی ڈاکٹر صاحب نے بات کی، اور ایسے سمپٹمز بھی جہاں پہ میڈیکل اسسٹنس ہمیں جلد از جلد سیک کرنی ہے، تو اس کا بھی ہمیں خیال رکھنا چاہیے۔ ناظرین، آج ہمارے ساتھ جو ایکسپرٹ تشریف فرما ہیں، جن سے ہم آپ کی ملاقات کرائیں گے، یہ ڈاکٹر خورشید احمد بٹ صاحب ہیں، کنسلٹنٹ اینڈوکرائنالوجسٹ، سپر اسپیشلٹی ہاسپٹل، سری نگر۔ ڈاکٹر صاحب، آپ کا بہت بہت استقبال اور خیر مقدم کرتے ہیں۔ شکریہ۔ اس سے پہلے کہ ہم فون کالز لیں اور آڈینس کے سوالات لیں، چونکہ آپ ایک ایسی برانچ کے ساتھ انوالوڈ ہیں، ایسی برانچ کے ساتھ منسلک ہیں جو ڈائبٹیز کی ایک بیماری ہے، تھائرائڈ کی ایک بیماری ہے، وہ بہت عام ہے ہمارے کشمیر میں تو اور جموں میں بھی، مطلب ہماری یو ٹی میں۔ تو آپ کیا کہنا چاہیں گے کہ اس پینڈمک کا، کورونا وائرس کا اثر ایسے کوماربڈ پیشنٹس پہ کس طرح کا رہتا ہے؟ جی، بہت شکریہ۔ جیسے کہ ہم جانتے ہیں کہ ڈائبٹیز ہمارے وادی میں اور جموں میں بھی بہت زیادہ ہے اور تھائرائڈ کی بھی پرابلم بہت زیادہ ہے۔ جی۔ تو جیسے باقی لوگوں کا کورونا وائرس ہونے کا اندیشہ ہوتا ہے، ویسے ہی ڈائبٹیز والوں کو بھی ہے۔ میں کچھ مسکنسیپشنز ہے، پہلے ہم اسی پہ آتے تاکہ وہ کلیئر ہو جائے۔ ایک یہ ہے کہ کیا ڈائبٹیز پیشنٹس کو زیادہ چانس ہے وائرس ہونے کا، انفیکشن ہونے کا؟ تو اس کا جواب یہ ہے کہ ایسا کوئی بات نہیں ہے۔ ڈائبٹیز والوں کو بھی اتنا ہی چانس ہے انفیکشن ہونے کا جتنا کہ ایک نان ڈائبٹیز والے کو۔ ٹھیک۔ یہ ایک بات ہے۔ دوسری بات ہے کہ اگر ایک انسان کو ڈائبٹیز ہے اور وہ کنٹرول میں نہیں ہے، تو ان میں جو ڈیزیز کا جو سیویئرٹی ہے وہ زیادہ ہوتا ہے کمپیئر ٹو نان ڈائبٹیز کو۔ جی۔ تو یہ امپورٹنٹ ایک چیز ہے۔ تیسرا، ڈائبٹیز کے حوالے سے بولیں کہ اس پینڈیمک سے جو ہمارے پیشنٹس ڈائبٹیز کے ہیں، جنرلی ان کا شوگر تھوڑا سا بڑھ جاتا ہے۔ جی۔ اس کے کچھ وجہ ہے، جیسے لاک ڈاؤن ہے یا خود بھی انسان باہر نہیں جاتا ہے، تو ان کا جو فزیکل ایکٹیویٹی ہے وہ کم ہو جاتا ہے۔ جی۔ یہ ایک بات ہے۔ دوسری بات یہ ہے کہ جو اسٹریس لیول ہے، اسٹریس لیول ان میں بھی، سب میں زیادہ ہے، ان میں اور زیادہ ہو جاتا ہے۔ جی۔ تو اس کی وجہ سے باڈی میں کچھ ہارمونز نکلتے ہیں۔ ان ہارمونز کی وجہ سے شوگر بڑھ جاتا ہے۔ جی، سیکریشن سے۔ Absolutely, there are some hormones جن کی وجہ سے یہ اسٹریس ہارمون، شوگر لیول تھوڑا سا بڑھنے کا چانس رہتا ہے۔ تو اس لحاظ سے ہم یہی کہیں گے کہ دیکھیے، ہمیں بچنا ہے کہ ہمیں وائرس نہ ہو۔ تو اس لحاظ میں ہمیں جو اس کے SOPs ہے، اس کا پورا پورا خیال رکھنا ہے۔ جی۔ جیسے کہ ان نیسیسریلی باہر جانا نہیں ہے، یہ گورنمنٹ کی ہی ذمہ داری نہیں ہے۔ ہمیں ایڈمنسٹریشن کا لاک ڈاؤن نہیں ضرورت ہے، ہمیں اپنے آپ میں ہی کچھ لاک ڈاؤن کرنا ہے۔ ہاں، تاکہ ہم بھی تاکہ ہم بھی سیکیور رہیں۔ ایبسولوٹلی۔ دوسری بات ہے، جب بھی جائے تو ماسک پہنے۔ جی۔ تو ماسک میں بھی یہ ہے، کچھ لوگ ماسک لگاتے تو ناک اور منہ پورا ڈھکتے نہیں، جی۔ ناک سے نیچے رکھتے ہیں، تو وہ بات بھی صحیح نہیں۔ ماسک جب ہم لگاتے ہیں، جی۔ تو پراپرلی لگانی ہے۔ تیسری بات ہے، جو ہم کلاتھ ماسک لگاتے ہیں، وہ بھی ٹھیک ہے، لیکن اس سے پریفریبل ہم سرجیکل ماسک لگائیں۔ اچھا، ٹھیک۔ جو فیبرک ماسک ہم لگاتے ہیں۔ فیبرک ماسک ہم سرجیکل ماسک کے اوپر لگا سکتے ہیں۔ جی۔ تو یہ ایک چیز ہے۔ چوتھی چیز ہے کہ اگر ہم ڈبل ماسک کا استعمال کر لیں، ایسا دیکھا گیا ہے کہ چانسز آف انفیکشن اس میں کم پائے جاتے ہیں۔ تو یہ تو ڈائبٹیز والے کو بھی کرنا ہے، نان ڈائبٹیز والے کو بھی کرنا ہے۔ جی۔ تو اس سے کہ ہمیں انفیکشن نہ ہو۔ ہاں۔ چوتھی بات یہ ہے کہ ہمیں کراؤڈڈ پلیسز میں بالکل نہیں جانا ہے، جیسے 6 فیٹ کا ڈسٹینس یا اس سے زیادہ بھی اگر رکھے، جو سوشل ڈسٹینسنگ نارمز ہیں آلریڈی۔ یہ میں اس لیے دہراتا ہوں کیونکہ یہی ایک چیز ہے جہاں سے انفیکشن ہوتا ہے۔ تو اگر ہم یہاں خیال نہیں رکھیں گے، چانس انفیکشن کے بڑھ جاتے ہیں۔ جی۔ تو اور فریکوینٹ ہینڈ واشنگ اور اپنے ہاتھ کو منہ پہ نہیں لگائے، ایسے کچھ نہ کر لیں۔ تو ہمیں یہ ضروری کرنا ہے کہ ہمیں پہلے انفیکشن نہ ہو۔ اب اگر خدا نخواستہ انفیکشن ہوا بھی، تو جیسے کہ ہم سب کو ابھی پتہ ہے کہ میکسیمم لوگوں میں 90 ٹو 95% میں یہ مائلڈ ہوتا ہے۔ جی۔ تو مائلڈ ہوتا ہے اس کا، چونکہ ہمیں جو اسٹریس لیول ہے وہ زیادہ نہیں بڑھانی ہے، جس کی وجہ سے ہمارا ڈائبٹیز آؤٹ آف کنٹرول ہو جائے گا۔ بالکل۔ اطمینان رکھنا ہے، آئسولیٹ رہنا ہے۔ جو بھی، جیسے ابھی بھی ڈاکٹر صاحب کہہ رہے تھے، مائلڈ میں ہمیں کوئی خاص الگ سے دوائی نہیں ہے۔ جیسے کسی کو بخار ہے، پیراسیٹامول لے گئے، فریکوینٹ جو یہ ہے، پانی کا زیادہ استعمال کر لے، آئسولیٹ رہے، تو usually it gets over a period of time. لیکن اگر خدا نخواستہ سیویئرٹی ہے تو اس لحاظ میں ہمیں ہاسپٹل جانے کی ضرورت ہے، جیسے آکسیجن کم ہونا ہے تو اس لحاظ میں ہمیں جانا ہے۔ تو اس میں یہ بھی ہے کہ اگر ڈائبٹیز والے جو پیشنٹ ہے، اگر یہ انفیکشن ہوا تو اس دوران ان کو چاہیے کہ اپنا گھر میں ہی شوگر مانیٹر کر لے۔ اوکے۔ تو کیونکہ ڈوز ایڈجسٹمنٹ وغیرہ کی ضرورت شاید پڑ سکتی ہے۔ تو یہ ایسی چیزیں ہیں۔ تو پریونشن کے حساب سے جیسے اب ہم بولیں گے، جیسے ابھی سچویشن ہے کہ ہاسپٹل میں بیڈ نہیں ہے، آکسیجن کی کمی، یہ ساری چیزیں، اس سے ہم اس پہ قابو نہیں پا سکتے، ایسا پاسبل ہی نہیں ہے۔ یہ کسی بھی ہیلتھ کیئر فیسلٹی کے لیے، انفراسٹرکچر کے لیے نہیں پاسبل۔ یہ پاسبل ہی نہیں، اس سے قابو نہیں۔ قابو ہم صرف SOPs سے پا سکتے ہیں اور قابو ہم ویکسینیشن سے پا سکتے ہیں۔ بہت ساری متھس ہے ویکسینیشن کے حوالے سے بھی۔ پہلے کیا ہوتا تھا، جب ویکسینیشن اسٹارٹ ہوئی تو وہ لوگ جاتے ہی نہیں تھے۔ بہت ساری متھس ایسے آ گئی تھی کمیونٹی میں، تو لوگ جاتے ہی نہیں تھے۔ اب ایسا سینیریو ہوا ہے کہ ویکسین ہمیں کسی جگہ ویکسین کی اویلیبلٹی بیچ میں کم پڑ جاتی ہے۔ تو ویکسینیشن ہی اس کا ایک سولوشن ہے، بٹ گورنمنٹ بھی اپنے لحاظ سے کام کر رہی ہے۔ بالکل صحیح۔ اور ڈاکٹر صاحب، اویئرنیس جتنی ہو رہی ہے کنٹینیوسلی، اس کا اثر بھی صاف ہمیں سماج میں دیکھنے کو ملتا ہے، کیونکہ جہاں جہاں پہ کووڈ ویکسینیشن ہو رہی ہے، وہاں آج کل اتنی زیادہ رش بڑھ گئی ہے کہ جلدی آؤٹ آف اسٹاک ہو جاتا ہے۔ اور بالکل جو بھی ماہرین صحت ہے، ان کا یہی کہنا ہے کہ لاک ڈاؤن بھی اپنی جگہ، لیکن اس لاک ڈاؤن کا ہمیں فائدہ اٹھانا ہے اور اس میں اکثر جو ہماری آبادی ہے، اکثر جو ہماری پاپولیشن ہے، اس کو ویکسینیٹ کرانا ہے۔ اور بھی کچھ موضوعات پہ ہم ڈاکٹر صاحب سے بات کریں گے، لیکن ابھی پروگرام میں وقت ہوا چاہتا ہے ہم نیوز پیپر ہیڈ لائنز آپ تک پہنچائیں، اور آج آغاز کریں گے اس اردو روزنامے سے، اور اس میں یہ خبر شائع ہوئی ہے، عید کے پیش نظر منگلوار کو کرفیو میں 4 گھنٹے کی ڈھیل کا امکان۔ ایک اور خبر اسی اخبار میں شائع ہوئی ہے، لیفٹیننٹ گورنر کی صدارت میں کووڈ ٹاسک فورس کی میٹنگ، 50 فیصد ملازمین ڈیوٹی روسٹروں کے مطابق دفاتر میں حاضر ہوں گے۔ جی۔ جی، میرے پاس اردو روزنامہ ہے، اس کی دو سرخیاں ناظرین تک پہنچاتے ہیں۔ اب شہد کی مکھیاں کووڈ-19 کی تشخیص کریں گی۔ شہد کی مکھیوں میں سونگھنے کی حس بہت تیز ہوتی ہے اور وہ لمحوں میں وائرس کا پتہ لگاتی ہے، محققین۔ اسی اخبار کی ایک اور سرخی، کورونا وائرس 6 فٹ سے زیادہ دور تک ہوا میں رہ سکتا ہے، متاثرہ مریض کے گھر میں وائرس کئی گھنٹوں تک رہتا ہے، نئی تحقیق۔ جی، ایک انگریزی روزنامہ ناظرین ہمارے پاس، اور اس سے دو خبریں سنیے گا۔ 70% dip in passenger arrivals at Srinagar airport۔ ایک اور خبر، Every fifth person infected in J&K, RT-PCR results show more deaths in 5 days of May than entire April۔ جی، اردو روزنامہ ہے میرے پاس، اس کی دو سرخیاں آپ تک پہنچاتے ہیں۔ فائنل ایئر MBBS طلاب 5000 ماہانہ پر تعینات کرنے کی صلاح۔ اور اسی اخبار کی ایک اور سرخی، کلگام کے بعد شوپیاں میں ژالہ باری، درجنوں دیہات میں میوہ باغات متاثر۔ جی، میرے پاس ایک اور انگریزی روزنامہ اور اس میں یہ خبر شائع ہوئی ہے، Corona curfew extended by another week till May 17th. J&K records 54 more deaths, 5190 new cases of COVID-19. ایک اور خبر اسی اخبار سے، Government warns of strict action against those spreading fake news. جی، میرے ہاتھ میں آخری اردو روزنامہ ہے اور اس کی دو سرخیاں آپ تک پہنچاتے ہیں۔ کلگام میں ایک نوجوان کی لاش کو درخت کے ساتھ لٹکتے ہوئے پایا گیا۔ لڑکا کرنٹ لگنے سے جاں بحق۔ CRPF اہلکار کی حرکت قلب بند ہونے سے موت۔ ایک اور خبر اسی اخبار سے، لاک ڈاؤن کے دوران ہدایت نامہ کو نظر انداز کرنے کی سزا، 43 افراد کی گرفتاریاں، FIR درج اور 70,000 روپے جرمانہ وصول۔ جی، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K، اور آج جس طرح آپ جانتے ہیں، ہمارے ساتھ جو مہمان تشریف فرما ہے، جو ڈاکٹر ایکسپرٹ ہمارے ساتھ ہے، خورشید احمد بٹ صاحب، جو کنسلٹنٹ اینڈوکرینالوجسٹ ہے، سپر اسپیشلٹی ہاسپٹل سری نگر۔ ڈاکٹر صاحب، ابھی جیسے آپ مائلڈ سمپٹمز کی بھی بات کر رہے تھے، ساتھ میں کئی لوگ ایسا کہتے ہیں کہ آپ پانی پیتے رہیے، گرم گرم پانی پیتے رہیے، اس سے اس بیماری سے لڑنے میں کافی زیادہ مدد ملتی ہے۔ یہ بات کس حد تک صحیح ہے؟ نہیں، اگر ہم دیکھیں گے ایویڈنس ہے اس میں، تو ایویڈنس ہمیں ڈائریکٹ اس کا کچھ نہیں ہے، لیکن یہ بہت ہی اچھی بات ہے اگر کوئی زیادہ پانی پیے، ہائیڈریٹ پورا رہے، کیونکہ بخار اگر آ جائے گا، اس وجہ سے باڈی میں ڈیہائیڈریشن ہونے کے چانسز ہے۔ بہت سارے باڈی میں ہوتے ہیں کیمیکلز، باقی وہ ان کا ٹاکسنس، ان کا امبیلنس ہو سکتا ہے۔ پانی پینا بہت ایک اچھی بات ہے۔ بہت ٹھنڈا نہ پیے، نیم گرم، لیوک وارم واٹر پیے، وہ اچھی بات ہے، وہ ہم ڈسکریج نہیں کریں گے۔ لیکن ڈائریکٹلی اس سے ہماری ڈیزیز پہ اثر پڑے گا، چاہے امپروومنٹ یا کچھ، ایسا کہنا بہت ہی مشکل ہے اس پوائنٹ پہ۔ لیکن یہ ایک اچھا عادت ہے، اگر پیئیں گے تو بہت اچھی بات ہے۔ بالکل، ہائیڈریٹڈ رہنا سب کے لیے ہی ویسے فائدہ مند ہے۔ ویسے اگر ڈاکٹر صاحب، اگر کسی کو یہ وائرس آ جاتا ہے اور اس میں اینڈوکرائنالوجیکل ایلمنٹ بھی ہے، تو اس میں کس طرح کا رد عمل رہتا ہے، اس پہ ہم ضرور بات کریں گے جو ہمیں ٹائم ملے گا فون کالز کے دوران، کیونکہ ہمیں فون کالز بھی لینی ہے۔ ناظرین، ایک چھوٹے سے وقفے کے لیے رکتے ہیں، وقفے کے اس پار آپ کی فون کالز کے ساتھ پھر سے حاضر ہوتے ہیں اسی پروگرام میں۔ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ वरदान आईवीएफ सेंटर, मुल्क का नामवर आईवीएफ सेंटर, जो जालंधर और अमृतसर में जेर-पजीर है। वरदान पिछले कई सालों से आईवीएफ की उड़ान में सबसे कामयाब तरीन सेंटर है, जहां हजारों बेऔलाद जोड़ों को औलाद की खुशी मयस्सर हुई है। अब वरदान की टीम श्रीनगर में बेऔलाद जोड़ों का तसल्ली बख्श इलाज करने के लिए हर दिन दस्तयाब रहेगी। अपॉइंटमेंट या मजीद जानकारी के लिए डायल करें 9814021991। याद रहे, 19, 20 और 21 मई को बाहर से वरदान के डॉक्टरों की टीम मगरमल बाग श्रीनगर बीमारों का इलाज करने के लिए आएगी। Welcome back नाज़रीन, आप देख रहे हैं प्रोग्राम गुड मॉर्निंग J&K, जो हर दिन हर सुबह हम आप तक 8 बजे से लेकर 9 बजे तक बराह रास्त डीडी कशर से पहुंचाते हैं। नाज़रीन, अब जो हम सेगमेंट इंक्लूड करने वाले हैं प्रोग्राम में डॉक्टर स्पीक के नाम से, जिसमें आप आज जो हमारे साथ तशरीफ़ फरमा डॉक्टर हैं, उनसे राबता कायम कर सकते हैं फ़ोन कॉल्स के ज़रिए। जो एंडोक्राइनोलॉजिकल एलमेंट्स हैं, उनके हवाले से सवालात पूछ सकते हैं। अगर आप डायबिटीज़ के पेशेंट हैं, थायराइड के पेशेंट हैं और आप कुछ चीज़ें जानना चाहते हैं, कुछ चीज़ें पूछना चाहते हैं डॉक्टर साहब से, लेकिन मैं फिर से दोबारा गुजारिश करूंगा, एक तो सवालात को प्रिसाइज रखिए, ब्रीफ रखिए और टू the point रखिए। जो एंडोक्राइनोलॉजी से ताल्लुक़ रखने वाले सवाल हैं, वही आप डॉक्टर साहब से पूछिए। तो हमें उम्मीद है साथ में है ना, हमारा कोविड के इस वक्त में कई सारे ऐसे लोग हैं और ज्यादातर एंडोक्रिनोलॉजी की प्रॉब्लम उन मरीजों में होती है जो उम्र के बालाई हद में होते हैं। तो वो लोग अभी अगर चाहे या आपके अपने जो अजीज अकारब घर पे साथ में है, वो चाहे तो कोविड के हवाले से इस एंडोक्रिनोलॉजी का क्या असर रहता है, आप हमारे डॉक्टर के साथ बराह रास्त बात कर सकते हैं। और फोन नंबर्स भी स्क्रॉल हो रहे हैं इस वक्त स्क्रीन पे, इन नंबरात पे आप राबता कायम कर सकते हैं और अपने सवालात डॉक्टर साहब तक पहुंचा सकते हैं। डॉक्टर साहब, जब तक हमें कोई कॉल मौसूल होती है, तब तक आपसे ये सवाल रहेगा हमारा कि एक बार कोई एंडोक्राइनोलॉजिकल एलमेंट वाला पॉजिटिव हो जाए, कोविड पॉजिटिव हो जाए, तो उसकी बॉडी पे आपको क्या लगता है कि सीवियर इलनेस होती है, माइल्ड इलनेस होती है, क्या रद्द अमल रहता है बॉडी पे? नहीं, अब हम एंडोक्रिनोलॉजी में एक स्पेसिफिक लाएंगे डायबिटीज, बाकी तो उतना मसला नहीं है। ठीक। वो डायबिटीज चूंकि बहुत ज्यादा कॉमन है, तो उसी पे बात करेंगे। जैसे कि हमने कहा कि डायबिटीज वाले को इन्फेक्शन होने का चांसेस सेम है एज नॉन डायबिटिक, लेकिन अगर शुगर अनकंट्रोल है। अगर शुगर कंट्रोल में है तो फिर तब उसमें जो सिवियरिटी है या मोर्टेलिटी, वो ज्यादा नहीं रहती है। लेकिन अगर बुनियादी तौर पे शुगर बहुत ही अनकंट्रोल्ड है, उनमें ऐसा है कि chances of having severe disease ज्यादा हो जाते हैं। तो इसमें बेहतर यही है कि हमारा पहले सिरे से ही हमारा डायबिटीज कुछ हद तक ठीक कंट्रोल होना चाहिए, ताकि इन केस अगर इन्फेक्शन होगा भी तो उसमें वो जो सिवियरिटी है वो उतनी ना आए। ना आए। तो और ऐसे में ये मरीज कौन से पैरामीटर्स को कंटिन्यूअसली मॉनिटर करते रहे रेगुलरली, ताकि इस लॉकडाउन में ये मरीज सही रहे, सही सेहतयाब रहे, ठीक रहे? जी, जैसे कि हमने पहले अर्ज किया कि इसमें एक चीज है, अपनी दवाई जो भी प्रिस्क्राइब है, जैसे कि किसी एक इंसान को अपॉइंटमेंट है डॉक्टर के पास, अभी नहीं जा सकता है, जी जी। तो उसको वो दवाई अपनी कंटिन्यू करनी चाहिए। या टेली कंसल्टेशन ले सकता है। या टेली कंसल्टेशन ले सकता है। अगर टेली कंसल्टेशन भी नहीं पॉसिबल है, अपनी दवाई कंटिन्यू करे। और दूसरा है कि रेगुलर मॉनिटरिंग, मिनिमम हमें मंथ में एक बार फास्टिंग ब्लड शुगर और post breakfast blood sugar check करना चाहिए। अगर वो ठीक रहता है तो, जैसे कि हमने ये भी कहा कि अगर इसमें हम ज्यादा भी टेंशन लेंगे, उससे भी शुगर लेवल बढ़ सकती है। स्ट्रेस। तो स्ट्रेस बस्टर कुछ करना है, जैसे अभी हमारा मुबारक महीना चल रहा है, तो अच्छी तरह कुरान पढ़े, बाकी चीज करे, अपने आप को तिलावत करे, तो उस लिहाज से उनका जो स्ट्रेस लेवल है कम रहेगा। जी। तो बट अगर किसी को अब अनकंट्रोल शुगर है या ऐसे सांस लेने में कोई दिक्कत है या घर में हम सैचुरेशन जैसे नॉर्म है, अभी घर में ही चेक कर लीजिए, उसमें कमी आती है, तो उस ज़िम्न में हमें डेफिनेटली हॉस्पिटल जाना है। डॉक्टर साहब, हम फोन कॉल्स के साथ रेडी हैं, ready with the phone calls। देखते हैं पहली कॉल क्या आती है, उनका सवाल क्या होता है। हेलो। हेलो। السلام علیکم ڈاکٹر صٲب۔ السلام علیکم۔ تُہۍ پنُن ناو ؤنِو حظ، بیٚیہِ پرٛژھِو سوال کیٛاہ چھُ تۄہہِ پرٛژھُن ڈاکٹر صٲبَس۔ بہٕ حظ چھُس بشیٖر احمد بٹ سۄیہِ ٹینٛگ پٮ۪ٹھ۔ اہن حظ، بشیٖر صٲب، کٔرۍتو سوال پنُن۔ بہٕ حظ اوسُس باے پاس سرجری چھِ مےٚ، اوپن باے پاس سرجری حظ۔ اچھا۔ ہارٹس، تَمیُک دوا چھُس بہٕ کھٮ۪وان، پرسکرپشن دوا کھٮ۪وان پرسُہ پٮ۪ٹھ۔ اہن حظ۔ مےٚ چھُ تھایرایڈ درٛاو مےٚ پرُس 16.5۔ ٹھیٖک۔ پتہٕ چھُس بہٕ دوا کھٮ۪وان، تَتھ اوس مےٚ نجار صٲبن دوا۔ اہن حظ۔ وۄنۍ چھُس بہٕ 70.5 کھٮ۪وان۔ مےٚ آو نارمل حظ یہِ۔ یہِ دوا چھا مےٚ چالوٗ تھاوُن کِنہٕ یہِ کَرُن بنٛد؟ اہن حظ، أکیٛاہ پرٛژھو ڈاکٹر صٲبَس۔ شُکریہ، یہِ چھُ اکھ واریاہ اصل سوال تہٕ بہٕ دِمہٕ اتھ جواب، because یِتھی سوال ہٮ۪کن بیٚیہِ ٲسِتھ۔ تھایرایڈَس منٛز چھُ اکھ چیٖز واریاہ سپیسفِک، کانٛہہ تہِ اِنسان یُس تھایرایڈُک دوا آسہِ کھٮ۪وان، لگ بگ چھُ سُہ أمِس کھیوٚن سُہ تھرٛوٗ آوُٹ لایف۔ گۄڈٕنِچ کَتھ، ییٚمہِ ساتہٕ أسۍ تھایرایڈُک ٹیسٹ پَتہٕ کَرو، سُہ زَن درٛاو اَسہِ نارمل۔ جی۔ نارمل مطلب گوٚو، اَتھ دَواہَس پٮ۪ٹھ چھُ أمِس تھایرایڈ نارمل، أمِس پَزِ یِہوٚے دَوا کنٹِنیو کَرُن۔ ٹھیٖک۔ یوٗجولی کُنہِ ساتہٕ چھِ کانٛہہ لیب ٹیکنیشن وَنان، نہ حظ، ژےٚ حظ چھُے ٹیسٹ وۄنۍ ٹھیٖک، ژٕ کر حظ دَوا بنٛد یا ژٕ کر حظ کَم۔ یا پانَے کران اِنسان بنٛد۔ اس لیے یُس تہِ یہِ چھُ، کیٛازِ یہِ گژھِ روزُن مےٚ میسیج یہِ اَسہِ کہِ اگر أسۍ تھایرایڈُک دوا چھِ کھٮ۪وان، پتہٕ اَسہِ آو ٹیسٹ، ٹیسٹ چھُ نارمل، اَمیُک مطلب گوٚو دوا چھُنہٕ بنٛد کرُن کینٛہہ، سُے دوا چھُ کنٹِنیو کرُن۔ ٹھیٖک۔ نہ چھُ تَتھ بڑاونٕچ ضروٗرت، نہ چھُ تَتھ گھٹاونٕچ ضروٗرت۔ ٹھیٖک۔ بیٚیہِ اگر یِتھٮ۪ن حالاتن منٛز یِتھ کٔنۍ ٹیسٹ چھُ، ڈاکٹر صٲبس نِش تہِ چھُنہٕ گژھنٕچ ضروٗرت کِہیٖنۍ، کیٛازِ اگر ٹیسٹ چھُ نارمل، سُے دوا چھُ کھیوٚن۔ بِلکُل۔ بنٛد چھُنہٕ کرُن۔ سۭتۍ سۭتۍ چھِ ڈاکٹر صٲب اَسہِ کینٛہَن لُکَن منٛز وُچھمُت یہِ کہِ یُتھُے تِمَن کورونا گژھان چھُ، کینٛہہ لُکھ چھِ تَمہِ پَتہٕ تہِ کران کمپلینٹ کہِ اَسہِ چھِ گردن منٛز تھوڑا درد ہیوٗ باسان یا تپھ ہیوٗ چھُ تھوڑا باسان، پَتہٕ چھُ نَنان کہِ تِمَن ہسا چھُ تھایرایڈایٹس گوٚمُت۔ تہٕ کورونا کوٗتاہ اثر کران اَتھ تھایرایڈ گلینڈس پٮ۪ٹھ؟ وٕنکیٚن چوٗنٛکہِ کورونا چھُ واریاہ نوٚو، أسۍ ہٮ۪کو نہٕ وٕنکیٚنَس سٹیٹسٹکس اَمِکۍ دِتھ کینٛہہ، مگر چوٗنٛکہِ واریاہ یِم وایرل انفیکشن چھِ، اَمہِ سۭتۍ تہِ چھِ گژھان وایرل تھایرایڈایٹس، تہٕ کورونا سۭتۍ تہِ ہیٚکہِ ٲسِتھ ایز پرپورشن وایرل تھایرایڈایٹس گٔژھِتھ۔ ٹھیٖک۔ مگر گردن یُس سپوز تِمن چھِ آسان دگ، سُہ ہیٚکہِ ٲسِتھ یُس تِمن أنٛدرٕ گردن أنٛدرٕ چھِ آسان انفلیمیشن اَمہِ کورونا انفیکشن، سُہ ہیٚکہِ ٲسِتھ تَمہِ سۭتۍ تہِ، یا ریئر کیسن منٛز ہیٚکہِ سُہ تھایرایڈ سۭتۍ تہِ ٲسِتھ۔ مگر اَتھ تہِ چھُنہٕ تیوٗت بامبرُن کینٛہہ۔ ییٖتِس کالس اَسہِ چھُنہٕ یہِ وٕچھُن اَمہِ تناظرٕ سۭتۍ کہِ یہِ چھا تھایرایڈایٹس، اَسہِ چھُ اَمہِ ساتہٕ یہِ وٕچھُن کہِ أمِس چھُ مایلڈ کورونا، أمِس کٕم کٕم SOPs چھِ کَرٕنۍ، یہِ کَرِ تی۔ جی، اَسہِ چھُ وۄمید کہِ یُس جواب ڈاکٹر صٲبن دیُت، وہ مطمئن ہوئے ہوں گے۔ ایک اور کال ہے نازیہ۔ جی، ایک اور کال ہمارے ساتھ پروگرام میں جڑ چکی ہے، بات کرتے ہیں۔ ہیلو۔ ہیلو۔ جی، السلام علیکم، اپنا نام اور سوال بتائیں۔ میں جموں سے بول رہا ہوں، محمد صادق میرا نام ہے۔ جی، پروگرام میں آپ کا سواگت ہے۔ میں ڈائبیٹک پیشنٹ بھی ہوں اور ہفتے سے نا کووڈ بھی ہو گیا ہے۔ اچھا۔ جی۔ ہاں، تو مجھے شوگر بھی زیادہ رہتی ہے، 200 فاسٹنگ پلس رہتی ہے۔ اوکے۔ تو اس کے لیے ڈاکٹر صاحب سے کوئی سجیشن؟ 200 plus fasting. ہاں سر، اس میں سر میں میڈیسن کھاتا ہوں، گلائکومیٹ DP 2 fort. جی۔ اور لینٹس کا انسولین لیتا ہوں رات کو 10 پوائنٹ۔ اوکے، انسولین بھی کرتے ہیں آپ 10 پوائنٹ؟ جی، جی۔ جی، آپ اس کووڈ کے لیے کچھ ایڈیشنل میڈیسن آپ نے سٹارٹ کی ہے کہ نہیں؟ سر، کووڈ کے لیے وہی پیراسیٹامول ہی لیا اور ڈولو کھایا اور AZ 500 کھائی صبح شام۔ ٹھیک ہے، تو ڈیزیز بھی مائلڈ ہے اور جو آپ دوائیاں کھا رہے ہیں، اس سے بھی شوگر بڑھنے کے لکشن نہیں ہے۔ تو آپ کو ایسا چاہیے کہ جو آپ لینٹس کرتے ہیں رات کو، اسی کا ڈوز بڑھائیں گے۔ جیسے آپ 10 یونٹ کرتے ہیں، تو 16 یونٹ سے بیڈ ٹائم کر سکتے ہیں اور اپنا فاسٹنگ شوگر کنٹینیو چیک کرتے رہیں۔ ہاں۔ اگر 2 دن یا 3 دن کے بعد بھی ان کا فاسٹنگ شوگر 140 سے زیادہ ہے، تو اس لحاظ سے یہ 16 سے 18 کر دے۔ جی۔ تو ان کے لیے ایسا ہے کہ ڈیلی اپنا فاسٹنگ شوگر چیک کر لے۔ کرتے رہیں۔ تو 2 دن کے بعد یا 3 دن کے بعد اپنا خود ہی ایک ڈیسیژن لے۔ اگر 140 سے زیادہ رہتا ہے تو 2-2 یونٹ یہ انکریز کر سکتے ہیں لینٹس، جب تک کہ وہ 140 سے نیچے آئے۔ جی۔ جی ڈاکٹر صاحب، جو یہ دوائیاں جیسے کووڈ پیشنٹس کو دی جاتی ہیں، کیا ان کا اثر اس بیماری پہ رہتا ہے؟ جیسے ڈائبٹیز ہوا، بلڈ پریشر، کیا ان کا اثر رہتا ہے اس پہ؟ ڈیفینیٹلی، جیسے ہم نے کہا، اگر سیویئر ڈیزیز ہے تو پیشنٹ کو سیچوریشن ڈراپ ہو رہی ہے اور ڈاکٹر صاحب یہ فیصلہ کر لے کہ ان کو ہمیں سٹیرائڈ دینے کی ضرورت ہے، جی، تو اس سٹیرائڈ سے بہت زیادہ شوگر ریز ہو سکتا ہے۔ فلکچویٹ ہوتی ہے لیول۔ ہاں، جنرلی ریز ہوتا ہے بہت زیادہ۔ تو اس میں یہی ہے کہ اس کے ساتھ ہی جب اگر، چونکہ وہ ہم دیں گے تبھی جب اگر سیویئر ڈیزیز ہے یا ماڈریٹ ٹو سیویئر ڈیزیز ہے، جی۔ تو اگر کوئی انسان ڈائبٹیز والا ٹیبلٹ پہ ہے، اسے چاہیے اور ڈاکٹر صاحب کہیں گے آپ شفٹ کر لیجئے انسولین پہ۔ اوکے۔ ٹھیک ہے، تو اس میں انسولین کی ریکوائرمنٹ تھوڑی سی زیادہ رہتی ہے۔ جی۔ تو اس ٹائم وہ بولنا کہ کتنا دینا ہے، کیا بولنا، وہ تو مشکل رہے گا، لیکن امپورٹنٹ یہ ہے کہ انسولین لگے گا اس پیشنٹ کو اس ٹائم میں۔ جی۔ اور سیکنڈ چیز ہے، اس کو جو مانیٹرنگ ہے وہ مور فریکوئنٹ کرنی ہے۔ بالکل، اور جیسے وہ دو بار یا تین بار چیک کر لے اور اپنے ڈاکٹر سے رابطے میں رہے، ڈوز ایڈجسٹمنٹ۔ بالکل، انسولین سے جڑے اور بھی سوالات ہیں ڈاکٹر صاحب، لیکن ابھی ایک اور فون کال ہمارے پاس ہے۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد خیر مقدم حظ پروگرام گُڈ مارننگ J&K یَس منٛز۔ پَنُن ناو ؤنِو تہٕ بیٚیہِ سوال پرٛژھتو ڈاکٹر صٲبَس۔ مےٚ حظ چھُ ناو غلام حسن پرے، کۄلہٕ پورہ، کھاگ پٮ۪ٹھ۔ اہن حظ، غلام حسن صٲب۔ ڈاکٹر صٲبَس اوس مےٚ پرٛژھُن، مےٚ حظ چھُ مِسِز، تٔمِس چھُ ڈایلیٹِڈ کارڈیو میوپیتھی، بیٚیہِ چھُ تٔمِس تھایرایِڈ تہِ۔ اہن حظ۔ تھایرایِڈ حظ چھُ کھٮ۪وان 12.5 mg۔ 12.5 mg۔ آ، سُہ چھُ نارمل روزان۔ ٹھیٖک۔ اوترٕ کوٚر اَسہِ دۄیہِ ترٛیٚیہِ ریٚتۍ ٹیسٹ، تٔمِس درٛاو 9 پوینٹ۔ ٹھیٖک۔ وۄنۍ چھُ اَسہِ عرض کرُن ڈاکٹر صٲبَس کہِ اَسہِ چھا تٔمِس سُہ ڈوز ہُرراوُن کِنہٕ یِہوٚے کنٹِنیوٗ تھاوُن؟ ٹھیٖک حظ چھُ، تُہُنٛد سوال ووت براہ راست ڈاکٹر صٲبَس تام۔ ڈاکٹر صٲب۔ یِم گۄڈٕنیتھٕے مےٚ وۄنۍ یہِ ووٚن کہِ تھایرایِڈُک دوا چھُ کنٹِنیوٗ کرُن، مگر چوٗنٛکہِ أمِس چھُ تھوڑا علاوٕ پہمتھ یہِ، TSH چھُ یِمن تھوڑا علاوٕ پہمتھ، یِم ہٮ۪کن سیفلی تھایرایِڈُک دوا بڑٲیِتھ، 25 مایکروگرام ڈیلی ہٮ۪کن یِم کھٮ۪تھ، پتہٕ دۄیہِ ترٛیٚیہِ ریٚتۍ کرن ٹیسٹ۔ ٹھیٖک چھُ، گوٚو اَتھ منٛز چھُ یہِ اِنسُلیٖنَس سۭتۍ چھُ اَکھ یہِ کہِ واریاہ یِم پیشنٹ اِنسُلیٖن چھِ کران، اگر یِم ڈوز چھِ بڑاوان یا یوٗنِٹس چھِ بڑاوان، یِہٕنٛز شکایت یہِ روزان کہِ اَسہِ حظ چھِ اچانک سۄ تھر تھر ہِش گژھان، بۄچھِ ہِش لگان، تہٕ اَسہِ چھُنہٕ، مطلب، اگر نہٕ اَمہِ وِزِ اَسہِ فوڈ آسہِ کِہیٖنۍ، اَمہِ وِزِ کانٛہہ غذا آسہِ کِہیٖنۍ، اَسہِ ہیٚکہِ چکر تہِ یِتھ۔ اَتھ منٛز یہِ چھا، ییٚلہِ یہِ پوینٹس بڑاوو، اَمہِ سۭتۍ بیٚیہِ یہِ شدت اختیار کران؟ نہ، نہ، ایکچولی یِم چھِ سِمپٹم آسان، أمِس ہسا چھِ اَمہِ ٹایمہٕ شُگر گژھان کم۔ کم، ٹھیٖک۔ چھُ، اگر کٲنٛسہِ کانٛہہ بیس ڈوز چھُ، کُنہِ ڈوزس پٮ۪ٹھ چھُ، اِمپاٹنٹ چھُ کہِ أمِس سٲری اِنسُلیٖن ماڈُلیٹ کرنہٕ سۭتۍ چھِنہٕ چینج زیادٕ گژھان کینٛہہ۔ اِمپاٹنٹ چھُ یُس أمِس وقتس پٮ۪ٹھ کھیوٚن چھُ، پنُن فزیکل ایکٹیویٹی گژھِ نہٕ أمِس زیادٕ چینج گژھٕنۍ کینٛہہ۔ یِتھ کٔنۍ مےٚ گۄڈٕنیتھٕے ووٚن پروگرام کِس آغازس منٛز کہِ ایکٹیویٹی گٔے کم، شُگر چھُ لگان بڑنہِ۔ بِلکُل۔ اگر ایکٹیویٹی گٔے ژٔر، شُگر لگہِ بۄن۔ جیسے آج کا وٕنکیٚن چھُ سِنیریو تھوڑا ڈِفرنٹ پہن۔ گرمی منٛز چھُ۔ جنرلی یُتھُے، سپوز یہِ اوس آسان، عیٖد ہُنٛد سلسلہٕ اوس آسان، سانہِ مستوٗرات آسہٕ زیادٕ کٲم وٲم کران۔ اگر تِمن آسہِ ہا شاید دوا اوس چلان یا اِنسُلیٖن چلان، تتھ تِمن ٲسۍ لگان کامہِ سۭتۍ زیادٕ، کھٮ۪ن اوس گژھان مِس، تتھ دوران اوس یِمن گژھان شُگر کم پہم۔ ٹھیٖک۔ تہٕ یتھ منٛز چھُ یی اِمپاٹنٹ، چوٗنٛکہِ اگر شُگر اسہِ بڑیو یا دوہو سۭتۍ بڑیو یا کووِڈ سۭتۍ بڑیو یا بیس لاینس منٛز شُگر اوس علاوٕ، اہن حظ۔ اِمپاٹنٹ چھُ، اسہِ ووٚن مےٚ گۄڈٕنیتھٕے، اسہِ چھُ مانِٹرِنگ تہِ بڑاوٕنۍ۔ بِلکُل۔ اسہِ چھُنہٕ پیارُن اسہِ گژھِ ڈاوُن تہٕ پتہٕ کرو، اسہِ چھُ مانِٹرِنگ تہِ بڑاوٕنۍ، تمہِ حساب چھُ آسان ڈوز ماڈُلیٹ کرُن۔ ٹھیٖک۔ اِنسُلیٖنس چھُنہٕ کانٛہہ تہِ ڈوز، یوٗتاہ ڈوز گوٚو اتھ میکسِمم۔ ٹھیٖک۔ میکسِمم گوٚو سُے ڈوز ییٚتٮ۪تھ اسہِ باسہِ شُگر چھُ لگان ڈاوُن گژھُن۔ یہِ چھُ پانس پیشنٹس پتہٕ ہیٚچھُن کِتھ کٔنۍ چھُ مےٚ ماڈُلیٹ کرُن۔ اللہ تعالیٰ ہن چھُ نظام بنوومُت۔ اہن حظ۔ اگر انسان کھیٚیہِ، اتہِ نیرِ اِنسُلیٖن۔ اگر انسان زیادٕ کھیٚیہِ، اتہِ نیرِ زیادٕ اِنسُلیٖن۔ اہن حظ۔ کم کھیٚیہِ اگر کم کھیٚیہِ، کم نیرِ۔ مگر اگر أکِس ڈایبٹیٖز وٲلِس اِنسُلیٖن چھُ چلان، سُہ چھُ گۄڈٕ کران اِنسُلیٖن، أمِس چھُ پتہٕ کھیوٚن۔ بِلکُل۔ صحیح۔ وۄنۍ ییٚلہِ أمۍ اِنسُلیٖن کوٚر، اگر پتہٕ أمۍ کھیوٚو کم، شُگر گژھِ ڈاوُن۔ یا اِنسُلیٖن کٔرِتھ چھِ، جنرلی یِم أسۍ اِنسُلیٖن استعمال کران چھِ، 20 مِنٹ پٮ۪ٹھ اوٚڑ گٲنٛٹہٕ تامَتھ چھُ کھیوٚن۔ پیارُن۔ اگر یہِ گٲنٛٹہٕ پیاریو، أمِس گژھِ ڈاوُن۔ أمِس گژھِ بۄچھِ محسوٗس۔ أمِس گژھِ بۄچھِ محسوٗس۔ یا اگر أمِس فزیکل ایکٹیویٹی بڑِ، تَتھ دوران تہِ ہیٚکہِ أمِس شُگر، چوٗنٛکہِ أمِس گژھِ گلوکوز یوٗٹِلایز تَتھ دوران تہِ۔ یہِ مطلب اَسہِ چھُ سارنٕے گۄڈٕ پٮ۪ٹھَے اَتھ مُتعلِق تہِ آسان سونٛچُن، سَنُن، یہِ کیٛازِ چھُ گژھان، ہُہ کیٛازِ چھُ گژھان، تہٕ تَمہِ سۭتۍ ہٮ۪کو یِم چیٖز پَتہٕ أسۍ ٹیکل کٔرِتھ۔ جی۔ باٹم لاین چھِ کہِ زیادٕ چھُ چیک کرُن، ریگولر مانیٹرنگ چھِ یِمن دۄہن کرٕنۍ اسپیشلی، تاکہِ ڈوز گژھِ ایڈجسٹ۔ جی۔ وۄنۍ اگر زبُن ڈاوُن تہِ گوٚو شُگر، تَتھ دوران گژھِ، أسۍ ہٮ۪کو 2 چمچہٕ کھنٛڈ کھٮ۪تھ۔ اچھا۔ بیٚیہِ أڑ ژوٚٹ تَمہِ ساتہٕ کھٮ۪تھ، تاکہِ یہِ گژھِ شُگر جلدی جلدی نارمل۔ أڑۍ اِنسان چھِ پَتہٕ تَمہِ ساتہٕ تیوٗت کھٮ۪وان، وٕنی اوس ڈاوُن، اَڑِ گَنٹہٕ چھُ آسان 300 ووتمُت، تیُتھ چھُنہٕ کرُن کینٛہہ، اعتدالس منٛز چھُ۔ اہن حظ، اعتدالس۔ جی، نازیہ۔ پروگرام میں ابھی ہمارے ساتھ ایک اور کالر جڑ چکے ہیں، دیکھتے ہیں کون ہے اور کیا سوال ہے اگلا۔ جی، ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ اپنا نام فرمائیں اور ساتھ میں اپنا سوال۔ منظور احمد شاہ حظ چھُس لار گاندربل پٮ۪ٹھ۔ جی، اپنا سوال پوچھیں۔ مےٚ حظ چھُ تھایرایِڈ 9 پوینٹ کینٛہہ چھُ آمُت حظ مےٚ۔ جی۔ تہٕ وۄنۍ چھُ ڈاکٹر صٲبَن أکۍ ووٚن، دوٚپُن ژٕ کھےٚ دوا، تہٕ بیٚکۍ ووٚن، دوٚپُن نہ، اَتھ مہٕ کھےٚ دوا حظ کِہیٖنۍ۔ اہن حظ۔ اچھا۔ تہٕ وۄنۍ حضرت چھُس بہٕ وَنان ڈاکٹر صٲبَس، بہٕ کھٮ۪ما اَتھ دوا؟ تِکیٛازِ مےٚ چھِ علامت یِم، مےٚ چھُ قبض تہٕ بیٚیہِ چھُ مےٚ تھکاوٹ حظ یِوان۔ ٹھیٖک حظ چھُ۔ چلو، یہِ چھُ اکھ اصل سوال، یہِ ہٮ۪کو جنرلی آنسر کٔرِتھ تہٕ یِمن تہِ میلہِ پنُن جواب۔ ییٚمہِ ساتہٕ تھایرایِڈ ٹیسٹ أکۍ اِنسانن کوٚر، یہِ نارمل مانو أسۍ جنرلی، 5 تام مانو أسۍ نارمل۔ اگر کٲنٛسہِ 5 تام نیرِ، ٹھیٖک۔ ایکسپٹ پریگننسی، یہِ مانو أسۍ نارمل۔ تہٕ اگر 5 پٮ۪ٹھٕ 10 تام درٛاو، اَتھ چھِ أسۍ میڈیکل ٹرمہِ منٛز وَنان سب کلینکل ہایپوتھایرایڈزم، یعنی أمِس چھُ تھایرایِڈُک کینٛہہ پرابلم، مگر یہِ چھُ واریاہ مایلڈ۔ وۄنۍ چھُ اَسہِ وٕچھُن اَتھ منٛز دِموا أسۍ دوا کِنہٕ دِمو نہٕ دوا، یِہوٚے چھُ یِہُنٛد کوسچن۔ اکھ روٗل چھُ اتھ منٛز، اگر یہِ گۄڈٕنِچ لٹہِ اَسہِ ٹیسٹ چھُ کوٚرمُت، گۄڈٕنِچ لٹہِ درٛاو یُتھ، ایسپیشلی یُس اگر میل آسہِ، یِہِنٛدِ ایجہِ ہُنٛد آسہِ، اگر گۄڈٕنِچ لٹہِ درٛاو یُتھ، اتھ منٛز چھُنہٕ دوا ضوٚرتھ کینٛہہ۔ مگر چوٗنٛکہِ یہِ چھُنہٕ نارمل تہِ کِہیٖنۍ، أمِس چھُ وَنُن اَسہِ، نیر حظ، تُہۍ کٔرِو اَسہِ 4 رٮ۪تۍ یا 3 رٮ۪تۍ بیٚیہِ اکھ ٹیسٹ۔ ٹھیٖک۔ اَسہِ چھُ وٕچھُن، اگر یہِ اوس پانے بۄن ووٚتھمُت، سپوز أمِس چھُ وٕنکیٚس 9، یہِ زَن نیرِ تَمہِ ساتہٕ 7، یا یی نارمل 4 یَس 5، ٹھیٖک۔ تَتھ تناظرَس منٛز چھُنہٕ دوا کھیوٚن کینٛہہ۔ وۄنۍ زَن اوس أمِس تَمہِ ساتہٕ یِہوٚے یا اوس بڑیومُت، تَمہِ ساتہٕ چھُ أمِس دوا کھیوٚن۔ گوٚو، اگر أسۍ یِم نِموکھ، أسۍ یِہُنٛد کیس نِمو، اَتھ منٛز چھُنہٕ وٕنکیٚنَس ضروٗری دوا کھیوٚن کینٛہہ۔ أسۍ ہٮ۪کو أمِس 3 رٮ۪تۍ بیٚیہِ ٹیسٹ کٔرِتھ، اگر یہِ اوس پانے ووٚتھمُت بۄن، تیٚلہِ چھُنہٕ ضوٚرَتھ کینٛہہ۔ اگر یہِ ہیوٚر اوس کھوٚتمُت، تیٚلہِ چھُ أمِس دوا کھیوٚن۔ کیٛازِ یہِ دوا چھُ پَتہٕ اَسہِ لایف لانگ کھیوٚن، لایف لانگ۔ ہمیشہِ۔ بیٚیہِ چھِ اَتھ زٕ ترٛےٚ چیٖز، سپوز اگر پریگننسی منٛز یُتھ آسہِ، تَتھ چھُ دوا کھیوٚن، یا بَچَس منٛز یُتھ آسہِ، تَتھ چھُ دوا کھیوٚن، یا اَکھ ٹیسٹ چھِ أسۍ کَران، TPO anti body, سُہ چھُ وَنان اَسہِ، نہ حظ، یُس یہِ اِنسان چھُ، برونٛہہ کُن گژھِ أمِس تھایرایِڈ۔ اچھا۔ برونٛہہ کُن بَڑِ یہِ، اِمکان چھُ، أمِس چھُ واریاہ چانس۔ گوٚو، بیٛاکھ اَکھ طریٖقہٕ چھُ آسان، أسۍ ہٮ۪کو TPO anti body, چوٗنٛکہِ وٕنکیٚن چھِنہٕ حالات تِتھۍ کینٛہہ، سُہ کَرو نہٕ یِمَن سجسٹ کینٛہہ، جی۔ مگر أسۍ ہٮ۪کو TPO anti body کٔرِتھ، اگر سُہ نارمل چھُ، تیٚلہِ ہٮ۪کو أمِس 3 رٮ۪تھ، 4 رٮ۪تھ پیٲرِتھ۔ اگر سُہ علاوٕ آسہِ، تٔمِس چھِ اَسہِ پَے، أمِس پیٚیہِ 6 رٮ۪تۍ یا وُہٕرۍ دوا کھیوٚن، تٔمِس ہٮ۪کو سٹارٹ کٔرِتھ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر صٲب۔ بیٚیہِ کَرو أسۍ ناظریٖن تہِ گُزٲرِش کہِ اگر تۄہہِ یُتھُے ہیوٗے کانٛہہ رِلیٹِڈ سوال چھُ، سُہ گژھِ نہٕ گژھُن رِپیٖٹ کینٛہہ بار بار، یُتھ زَن نٔے سوال یِن برونٛہہ کُن تہٕ نَوٮ۪ن سوالَن دِن ڈاکٹر صٲب جواب۔ ایک اور کالر ہمارے ساتھ جڑے ہیں فون پہ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ناو تہٕ پَنُن سوال ؤنِو حظ۔ بہٕ حظ چھُس علی محمد جناب۔ جی، علی محمد صٲب، ؤنِو، کیٛاہ چھُ تۄہہِ سوال؟ مےٚ حظ چھُ، اکھ چھُ مےٚ حظ کمرس پُشتس دگ حظ کران، بیٚیہِ چھُ مےٚ یہِ ہسا یہِ، یتھ حظ زنٛگن حظ دگ زبردست۔ تہٕ یپٲرۍ چھُ مےٚ تھایرایِڈ حظ۔ اہن حظ۔ راتس چھُ مےٚ بنان بسترس منٛز تھاونہِ زنٛگہٕ کِہیٖنۍ حظ۔ اہن حظ۔ مےٚ چھُ آسان راتس حظ وۄکان۔ تہٕ دوا تہِ کھیوٚو مےٚ، مگر فرقا گٔے نہٕ کِہیٖنۍ۔ بہٕ پرٛژھٕ ہا ڈاکٹر صٲبس کہِ مےٚ چھا یہِ ییٚمیُک، یہِ چھا کینٛہہ ییٚمہِ کورونُک ما چھُ کینٛہہ، اللہ تعالیٰ بچٲیِن، یا کینٛہہ ما چھُ بدل کینٛہہ، تہٕ بہٕ کرٕ ہا تَمے طریٖقہٕ اَتھ پٮ۪ٹھ ٹریٖٹمنٹ حظ۔ اللہ تعالیٰ تھٲیِن تُہۍ محفوٗظ۔ أسۍ پرٛژھو ڈاکٹر صٲبس کیٛاہ چھُ۔ خبر یِمو کر چھُ اَسہِ تھایرایِڈ ٹیسٹ کوٚرمُت؟ تھایرایِڈ ٹیسٹ کر حظ چھُ کوٚرمُت تۄہہِ؟ تھایرایِڈ ٹیسٹ حظ چھُ مےٚ کوٚرمُت آز برونٛہہ رٮ۪تھ حظ، 6 پوینٹ آو سُہ حظ۔ اہن حظ۔ بہٕ چھُس 25 MG حظ کھٮ۪وان تَتھ دوا۔ 25 MG چھِو تُہۍ دوا کھٮ۪وان۔ تُہۍ ما چھِو اَمہِ دَگہِ وَگہِ خٲطرٕ کانٛہہ دوا کھٮ۪وان؟ نہ حظ، آز نہ حظ، نہ کٕہٕنۍ دوا نہ حظ، دَگہِ خٲطرٕ نہ حظ ٹوٹلی کِہیٖنۍ۔ چلیے ٹھیٖک۔ وٕچھ حظ، تھایرایِڈ چھُ یِمن باسان یہِ چھُ نارمل، یِتھ کٔنۍ اَسہِ ووٚن، یِم چھِ دوا کھٮ۪وان 5 تامَتھ گوٚو نارمل، یا اگر 6 تام تہِ آسہِ اَتھ ایجہِ منٛز، یہِ تہِ چھُ نارمل۔ تو تھایرایِڈ رِلیٹِڈ چھُنہٕ یہِ اِشوٗ کینٛہہ۔ اَتھ ہیٚکہِ ٲسِتھ بدل کینٛہہ وجہ، سُہ ہٮ۪کو نہٕ أسۍ یَتھ منٛز ڈِسکس کٔرِتھ کینٛہہ، سُہ چھُ اَسہِ تشخیٖص کَرُن تہٕ کیٛاہ دٔلیٖل چھِ، اس لیے یِمن ہٮ۪کو نہٕ أسۍ ڈایریکٹ سجسٹ کٔرِتھ یہِ کینٛہہ۔ جنرلی چھُ اَسہِ، یِتھ کٔنۍ یِمو ووٚن، یہِ ما چھُ کورونُک یا یہِ ما چھُنہٕ، وٕنکیٚس ہٮ۪کو نہٕ أسۍ کٕہٕنۍ تہِ سِمپٹم ؤنِتھ، یہِ چھُنہٕ کورونُک یا یہِ چھُ۔ سو مےٚ چھُنہٕ باسان یِتھ کٔنٮ۪تھ ہٮ۪کو یِہِنٛد أسۍ یِتھ یہِ حل کٔرِتھ۔ اَتھ چھُ تشخیٖص ضروٗری۔ اَتھ چھُ تشخیٖص ضروٗری۔ یوٗجولی چھِ تھایرایِڈ پیشنٹس کمپلینٹ کران کہِ اَسہِ چھُ فٹیٖگ باسان، ییٚلہِ نہ تِمن روزِ نہٕ لیول بالکل یَتھ منٛز کِہیٖنۍ نہٕ، تو وہ کمپلینٹ کرتے ہیں کہِ اَسہِ ہسا چھُ فٹیٖگ باسان، اَسہِ ہسا چھُ تھکاوٹ باسان، یا اَتھ کیٛاہ وجہ؟ یا عمار، واریاہ لُکھ وَنان صُبحٲے ؤتھِتھ، جیسے یِم سٲنۍ مٲلۍ مٲجۍ، تِم وَنان کہِ اَسہِ چھِ راڈ ہِش باسان، زنٛگن گٔے۔ صحیح، صحیح۔ وٕچھ حظ، بہٕ کَرٕ زٕ چیٖز ییٚتہِ ڈایریکٹ کٕلیر۔ تھایرایِڈ سۭتۍ TSH level تہٕ سِمپٹمن چھَنہٕ کٕہٕنۍ تہِ کوریلیشن۔ اچھا۔ اکھ اِنسان ہیٚکہِ ٲسِتھ، تٔمِس ہیٚکہِ TSH ٲسِتھ معموٗلی، سُہ وَنہِ تیٖتۍ سِمپٹم۔ بیٛاکھ اِنسان ہیٚکہِ ٲسِتھ، تٔمِس ہیٚکہِ TSH ٲسِتھ 100۔ اہن حظ۔ مگر سُہ دَپہِ، بہٕ چھُس ٹھیٖک، شاید چھُ ٹیسٹے غلط۔ سو اَتھ چھِنہٕ ڈایریکٹ سِمپٹمن سۭتۍ کوریلیشن کینٛہہ۔ ٹھیٖک۔ ییٚلہِ أسۍ وۄنۍ ٹرٛیٖٹ تہِ چھِ کران، کینٛہہ اِنسان چھُ آسان، ییٚلہِ تِمن أسۍ مایلڈ تھایرایِڈ پرابلم آسہِ، وۄنۍ گوٚو سُہ ٹرٛیٖٹ، تِم چھِ وَنان، اَسہِ ہسا آیہِ فرق، مگر کینٛہَن چھَنہٕ یِوان سُہ فرق تہِ کِہیٖنۍ۔ تھایرایِڈ چھُ گژھان نارمل، ٹیسٹ چھُ یِوان نارمل۔ گوٚو اَمہِ سۭتۍ تہِ توٚر اَسہِ فِکرِ، شاید اوس نہٕ یہِ اَمہِ سۭتۍ کینٛہہ۔ اکھ اِمپاٹنٹ وجہ یُس وٕنکیٚنَس یِمن دَگن وَگن ہُنٛد چھُ، سُہ گوٚو اَسہِ سارنٕے چھُ لگ بگ وایٹمِن ڈی یِچ کٔمی۔ بِلکُل۔ صحیح۔ سو سُہ ہیٚکہِ ٲسِتھ وجہ اَمیُک۔ دوٚیِم چیٖز چھُ، وۄنۍ چھُنہٕ اَسہِ وٕنکیٚنَس وَنان چھُ وایٹمِن ڈی چھِ کَم تہٕ سٲری لاگَن وایٹمِن ڈی کھیوٚن۔ کُنہِ ساتہٕ آسہِ کٲنٛسہِ علاوَے وایٹمِن ڈی بدل آسہِ وجہ تہٕ پرابلم ہیٚکہِ گٔژھِتھ۔ بِلکُل۔ گوٚو، مگر جنرلی سپیٖکنگ چھِ اَسہِ وایٹمِن ڈی یوٗجولی چھُ وایٹمِن ڈی کیٛازِ ییٚلہِ تاپھ پیٚیہِ اَسہِ ژَمہِ پٮ۪ٹھ اَدٕ بَنہِ۔ تاپھ آسہِ نیٚبٕرۍ کِنۍ، أسۍ چھِنہٕ ژَم ایکسپوز کران کینٛہہ، یہِ بَنہِ نہٕ کینٛہہ۔ صحیح۔ فار آل پریکٹیکل پرپزز چھِنہٕ أسۍ نیچرل سورس سۭتۍ ہٮ۪کان بَنٲیِتھ کینٛہہ۔ نہ چھِ اَسہِ کھٮ۪نَن منٛز فُڈ فورٹِفِکیشن۔ نیٚبرٕ باقین مُلکن منٛز چھُ آسان، مطلب، یہِ تہِ تِم پروڈکٹس اَنان، تَتھ منٛز چھِ آسان وایٹامِن ڈی ایڈ کٔرِتھ۔ جی۔ اَسہِ چھِنہٕ تیٖژاہ وٕنکیٚنَس حِساب کینٛہہ کہِ أسۍ کَرو فورٹِفِکیشن۔ سو بِفور اکھ اِنسان کھیٚیا پانے وایٹامِن ڈی کِنہٕ نہ، گۄڈٕ گژھِ کَرُن کیلشیم ٹیسٹ۔ اچھا۔ یا چھُ اَسہِ کَرُن وایٹامِن ڈی ٹیسٹ، وٕچھو گۄڈٕ کَم چھا کِنہٕ نہ۔ جی، لیول وٕچھو کیٛاہ چھُ۔ تِتھ کٔنۍ تہِ نَنہِ تہٕ اِنسان ہیٚکہِ پَتہٕ کھٮ۪تھ اگر سُہ کَم آسہِ۔ کیلشیم سۭتۍ تہِ نَنہِ وایٹامِن ڈی؟ وٕچھِو، یُس یہِ وایٹامِن ڈی یُک ٹیسٹ چھُ، یہِ چھُ درٛوگ ٹیسٹ۔ اگر أسۍ وۄنۍ کیلشیم کَرو، اگر اَسہِ کیلشیم نارمل چھُ یا کَم چھُ، تیٚلہِ پَزِ کھیوٚن۔ اچھا۔ اگر وۄنۍ کیلشیم آسہِ علاوٕ، مطلب اگر رینج چھُ کیلشیمس آسان 8 پٮ۪ٹھ 10، کٲنٛسہِ زن درٛاو گۄڈَے کیلشیم 10.5، ٹھیٖک۔ أمِس پَزِ نہٕ ڈایریکٹ وایٹامِن ڈی کھیوٚن کینٛہہ۔ اگر أمِس دَگ چھِ یا کینٛہہ چھُ، أمِس چھُ تیٚلہِ ہیٚکہِ بدل مٲہِرَس سۭتۍ کَتھ گۄڈٕ کَرٕنۍ۔ اہن حظ۔ اگر وۄنۍ کیلشیم أمِس نارمل درٛاو، تَتھ دوران ہیٚکہِ یہِ وایٹامِن ڈی تہِ کھٮ۪تھ، وٕچھِتھ پَتہٕ فرق چھےٚ۔ ٹھیٖک چھُ۔ جی، پروگرام میں ہمارے ساتھ ایک اور کالر جڑے ہیں، دیکھتے ہیں کون صاحب ہے اور کیا سوال ہے۔ جی، السلام علیکم۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ جی، اپنا نام بتائیں اور اپنا سوال۔ مےٚ چھُ ناو غلام گیلانی، بہٕ چھُس سمربُک لچن روز۔ جی، اپنا سوال بتائیں۔ مےٚ حظ چھُ سر، مےٚ ہسا اوس شُگر تھوڑا بہت، وۄنۍ چھُ شُگر حظ مگر کنٹرولس منٛز۔ اوکے۔ مگر پھر بھی چھُس بہٕ اکھ پھوٚل دوا ڈیلی کھٮ۪وان حظ۔ تہٕ مگر مےٚ چھُ وٕنکیٚس حظ کُنہِ ساتہٕ اچانک گژھان جنابِ محترمہ، یہِ ہسا یہِ مٔنٛزۍ دِوان حظ خطرناک وارک دورِ تہٕ پتہٕ چھِ مےٚ حظ تھوڑا سویلنگ گژھان اَتھ۔ اچھا۔ اَدٕ۔ جی۔ یُس یہِ وَنان چھُ، مےٚ باسان تۄہہِ چھُ تَمہِ ساتہٕ شُگر گژھان کم۔ ڈاوُن۔ تہٕ تُہۍ کیٛاہ دوا چھِو کھٮ۪وان؟ تُہۍ ہیٚکوا ؤنِتھ؟ ناو نہٕ چھُنہٕ مےٚ پتہ کینٛہہ، دوا چھُ مطلب کوٚرمُت چھُنہٕ مےٚ یوٗت حظ کینٛہہ۔ کینٛہہ چھُنہٕ پرواے، وۄنۍ چھُ اکھ چیٖز کرُن۔ اہن حظ۔ ییٚمہِ ساتہٕ تۄہہِ یہِ شِورِنٛگ ہِش چھُو باسان، تُہۍ چھِو کینٛہہ کھٮ۪وان تہٕ اَتھ چھِ فرق گژھان؟ تَمہِ ساتہٕ چھُس بہٕ آلریڈی یا کھنٛڈٕ چہِ کھنٛڈ وَنٛڈ دِوان یا چَندَس۔ یہِ چھُ سُے کیس ڈاکٹر صٲب۔ اہن حظ، مےٚ باسان یِمن چھُ تَمہِ ساتہٕ شُگر گژھان ڈاوُن۔ تہٕ چوٗنٛکہِ یِم چھِنہٕ ہٮ۪کان ؤنِتھ دوا کیٛاہ چھُ، تیٚلہِ ہٮ۪کو ؤنِتھ أمِس دوا چھُ گژھان ژوٚر پہمتھ۔ بِلکُل۔ یا چھُ یِمن دوا کرُن چینج، یا اگر نہٕ تہِ ہٮ۪کو وٕنکیٚنس کٔرِتھ، یِم ہٮ۪کن دوا نٮ۪صٕف کٔرِتھ تامَتھ۔ اہن۔ ییٖتِس کالس یِم ٹیسٹ تہِ ہٮ۪کن کٔرِتھ تہٕ پتہٕ پننِس ڈاکٹر صٲبس سۭتۍ کتھ کٔرِتھ۔ کنسلٹ ہٮ۪کن کٔرِتھ۔ جی ڈاکٹر صاحب، ایک اور چیز عام طور پر پائی گئی ہے، جیسے آپ نے پروگرام کے بیچ میں کہا تھا، آکسیجن سیچوریشن چیک کرنا ہے، ریگولر مانیٹر کرتے رہنا ہے، مگر واریاہ لُکھ چھِ مےٚ بوٗزمُت، تِم چھِ وَنان، ہے، أسۍ حظ چھِ یَتھ اوٚنٛگجہِ لاگان آکسیٖمیٖٹر، چھِ یِوان اَکھ ریٖڈِنٛگ، پَتہٕ چھِ لاگان یَتھ، اَتہِ یِوان بدل، بیٚیِس لاگو بدل یِوان۔ گوٚو، یعنی لُکن منٛز چھُنہٕ وٕنہِ پتہ کہِ صحیح طریٖقہٕ کیٛاہ چھُ یہِ آکسیٖمیٖٹرس پٮ۪ٹھ پنُن آکسیجن سیچوریشن چیک کرنہٕ، سُہ فرمٲیتو۔ ہاں، یہِ چھُ اکھ اصٕل سوال۔ گۄڈٕنِچی کتھ چھِ، ییٚمہِ ساتہٕ أسۍ آکسیجن سیچوریشن چیک چھِ کران، اَتھٕ گژھِ آسُن وارم، اَتھٕ گژھِ آسُن وارم۔ بیٚیہِ چھُ سُہ وٕچھُن پوٗرٕ گوٚوا فِٹ کِنہٕ نہ، سُہ آسہِ اوٚڑُے گوٚمُت فِٹ، تَمہِ سۭتۍ تہِ ہٮ۪کن ویریشن یِتھ۔ سو یہِ چھُنہٕ تیوٗت بوٚڑ کانٛہہ مسلہٕ کہِ اگر پیشنٹ سٹیبل چھُ یِتھ کٔنٮ۪تھ، اگر أکِس باسہِ سیچوریشن کم، پتہٕ کڑِ بیٚیہِ أتھی تہِ لاگہِ بیٚیہِ، سُہ ہایہِ ٹھیٖک۔ مگر امپارٹنٹ چھُ، اگر اَسہِ اَتھٕ سپوز ونٛدٕ چھُ، اَتھٕ چھِ تُرٕنۍ، بِلکُل۔ تَمہِ ساتہٕ ہیٚکہِ یہِ تھوڑا ڈِفکلٹی تَتھ، سُہ ڈِوایس چھُ آسان سُہ ایسس کرنس أمِس کۭژاہ چھِ آکسیجن سیچوریشن۔ سو امپارٹنٹ چھُ اَتھٕ گژھِ آسُن وارم تہٕ بیٚیہِ گژھِ یہِ پراپرلی فِٹ گژھُن تہٕ چیک کرُن۔ یہِ ہیٚکہِ کُنہِ ساتہٕ کینٛہہ، کُنہِ ساتہٕ چھِ آسان سیل کمزور گٔمٕژ یا کینٛہہ یہِ چھُ آسان، تہٕ اَتھ چھُنہٕ بامبرُن کینٛہہ، تِم ہٮ۪کن کٔڑِتھ بیٚیہِ سیلہِ دِتھ نظر، واپس لٲگِتھ۔ تہٕ ییٚمہِ ساتہٕ ریٖڈِنٛگ یہِ ہایہِ نہٕ، ہاے ریٖڈِنٛگ ہایہِ نہٕ یہِ کینٛہہ، نارمل کھۄتہٕ ہاے ہایہِ نہٕ کینٛہہ۔ یۄس تہِ یِمن ہاے ریٖڈِنٛگ چھِ یِوان، سۄے چھِ ایکچُوَل ریٖڈِنٛگ۔ اوکے۔ سو اَتھ چھُنہٕ تیوٗتاہ بامبرُن کینٛہہ۔ اچھا، بیٛاکھ چیٖز ؤنۍتو ڈاکٹر صٲب، وَنان یُس یہِ کووِڈ چھُ، یُتھُے یہِ اثر کران چھُ اِنسانَس، یہِ چھُ دۄیو طریٖقو کران۔ اکھ گوٚو ڈایریکٹلی، بیٛاکھ گوٚو اِنڈایریکٹلی۔ ڈایریکٹلی یعنی شِشنارٮ۪ن پٮ۪ٹھ کوٚرُکھ اثر، ہایپوکسیمیا گوٚو، آکسیجن چھِ باسان کم، دم چھُ باسان۔ یا دوٚیِم چیٖز وَنان، یہِ ہسا چھُ تھرٛامبوسِس کرناوان، یعنی خوٗنَس جماوان تہٕ کلاٹِنٛگ کران۔ یہِ اَتھ کَتھ منٛز کوٗتاہ سچٲیی؟ نہ، یہِ چھُ، because اکھ، یُس یہِ مارٹیلٹی اَمہِ سۭتۍ چھِ گژھان، یہِ آو وٕچھنہٕ کہِ یہِ چھُ بلڈ کلاٹِنٛگ کران۔ اچھا۔ سُہ تہِ چھُ اکھ وجہ کہِ اَتھ منٛز چھِ مارٹیلٹی گژھان۔ اَمی موٗجوٗب یِمن سِویَر اِمپلِکیشن چھِ ڈِزیٖزٕچ گژھان، آکسیجن چھُ کم، باقٕے چیٖز چھِ، تِمن چھِ بلڈ تھِنر دِوان۔ اوکے۔ تاکہِ یُس یِمن یہِ خوٗن گوٚژھ نہٕ گژھُن أنٛدرٕ جمع کینٛہہ۔ تَمہِ سۭتۍ تہِ چھُ آمُت وٕچھنہٕ کہِ یِہُنٛد یُس یہِ سِویرٹی تہٕ مارٹیلٹی چھِ، سۄ چھِ کم گژھان۔ اہن حظ۔ تیٚلہِ یِم ہارٹ ایلمنٹ پیشنٹ چھِ، تِمن کیٛاہ پَزِ کَرُن؟ نہ، اگر ہارٹ ایلمنٹ پیشنٹ چھِ، تِمن چھِ آلریڈی آسان بلڈ تھِنر چلان، تِم کران سُہ کنٹِنیو۔ بِلکُل۔ تہٕ کُنہِ ساتہٕ اگر تِمن سِویَر اِمپلِکیشن چھِ آسان، تِمن چھِ یِوان سُہ، یوٗجولی آسان تِم، تِم آسان کُنہِ ہیلتھ کِیر فیسلٹی منٛزٕے، گرِ ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ۔ تہٕ اَتھ چھُ پٮ۪وان مانیٹر کرُن سُہ INR وغیرہ تہِ، تہٕ تیٚلہِ چھِ تِمن یِوان، تَتھ چھِ أسۍ وَنان ہِپیرِن، سُہ یِوان دِنہٕ۔ بِلکُل۔ انفریکشنیٹ۔ تَمہِ حِسابہٕ چھِ واریاہ یِم بٮ۪مارِ چھِ یِمن منٛز خوٗن چھُ مۄٹان یِمن پیشنٹن۔ بِلکُل۔ تہٕ تِمن چھُ وُنیُک تام آمُت یہِ تہِ ایڈوایز کرنہٕ کہِ ویکسِنیشن کرنہٕ برونٛہہ چھُ تِمن پنٕنۍ ڈاکٹرن سۭتۍ کنسلٹ کرُن کہِ تِمن چھا کرُن کِنہٕ نہ، کیازِ کہِ ویکسیٖنُک اثر تہِ چھُ باڈی پٮ۪ٹھ روزان، یہِ چھُ خوٗن تھوڑا بہت کوگُلیٹ کران، تَتھ چھِ گژھان یِم کلاٹس جمع۔ اَسہِ نِش چھُ ٲخری کال نِمو أسۍ آز پروگرامس منٛز، وٕچھو یِہُنٛد کیٛاہ سوال آسہِ۔ ہیلو۔ ہیلو۔ ہاں جی۔ Hello, welcome to our show ji. Good morning. Good morning sir, میں دانش بول رہا ہوں جموں سے۔ آپ اپنی ٹی وی سیٹ کا والیوم ذرا کم کریں، پھر آپ سوال پوچھیں۔ ہاں، ایک سیکنڈ۔ آپ کی آواز کلیئر نہیں آ رہی۔ جی، ہیلو۔ جی۔ ہیلو۔ جی۔ ہاں سر، میں کہنا چاہتا ہوں، میری مدر ڈائبیٹک پیشنٹ ہے۔ جی۔ تو وہ شام کو انسولین لیتی ہے 30 یونٹ۔ جی۔ تو پھر صبح بھی لیتی ہے 30 یونٹس اور دن کو وہ لیتی ہے دوائی گلائکومیٹ ٹرائیو 2۔ اوکے۔ تو پھر بھی ان کو صبح جو ہے 250 کے آس پاس شوگر رہتا ہے۔ جی۔ تو اس میں کیا آپ سجیسٹ کرتے ہو، ہم کیا کریں؟ باقی انہوں نے ٹیسٹ ابھی کیے تھے سارے، KFT، LFT، وہ نارمل ہے۔ ہاں۔ اچھا، ان کا HbA1c لگ بھگ 8 کے آس پاس آ رہا تھا۔ جی، بہت بہت شکریہ کال کرنے کے لیے۔ ڈاکٹر صاحب نے سوال سن لیا ہے اور وہ اب جواب دیں گے۔ جی، ان کو آلریڈی جو انسولین چل رہا ہے وہ تھوڑا زیادہ چل رہا ہے۔ جی۔ تو ان کو یوزولی رجیم ہمیں تھوڑی سی ماڈیفائی کرنی ہے۔ ان کو شارٹ میں ہم یہ کہہ سکتے ہیں، جو ایوننگ والا انسولین ہے وہ تھوڑا بڑھائے، جیسے 30 ہے اس کو 35 ٹو 40 لے سکتے ہیں۔ جی۔ لیکن اس سے بہتر ہے اگر یہ لاگ بنائے، جیسے اپنی مدر کا فاسٹنگ میں شوگر چیک کر لے، آفٹر بریک فاسٹ میں کر لے، آفٹر لنچ میں کر لے، بفور ڈنر اور آفٹر ڈنر 2 دن کر لے۔ جی۔ اس سے ہمیں کلیئر پکچر ہو جائے گی اس کا شوگر، جیسے یہ کہہ رہے ہیں صبح زیادہ رہتا ہے، جی۔ تو شام کو کتنا رہتا ہے یہ پتہ ہی نہیں ہے۔ تو وہ ہمیں پتہ چلے، تو اسی کے آدھار پر، اسی لاگ کو دیکھنے کے بعد ہی ان کا جو ٹریٹمنٹ شیڈول ہے وہ چینج ہو جائے گا، کیونکہ ابھی حالات ٹھیک نہیں ہے۔ تو اس لحاظ میں ہم ان کو اتنا کہہ سکتے ہیں کہ جو ایوننگ والا انسولین ہے وہ تھوڑا سا بڑھانے کی ضرورت ہے، اور لاگ بھی مانیٹر کرنا ہے۔ جن ڈاکٹر صاحب کے پاس یہ علاج کراتے ہیں تو ان سے اگر ٹیلی کنسلٹیشن ہو، ان کو وہ اپنا لاگ بھیجے اور اپنا ٹریٹمنٹ شیڈول بھیجے، تو ان کو وہ اسی حساب سے وہ ماڈیفائی کر سکتے ہیں۔ ڈاکٹر صٲب، واریاہن سوالن دیُتوٕ تۄہہِ جواب، اَسہِ نِش چھِ ٲخری کینٛہہ مِنٹ وۄنۍ۔ یِم ٲخری کینٛہہ مِنٹ، یِمن تُلو أسۍ فٲیدٕ۔ عموٗماً تہِ چھِ ڈایبِٹیٖز وٕچھان أسۍ، یہِ چھِ اکھ مینیجمنٹ ڈِزیٖز، اَتھ منٛز چھُ مینیج پٮ۪وان کَرُن، لایف سٹایل چینج پٮ۪وان کَرُن، کینٛہہ کھٮ۪ن زیادٕ پٮ۪وان کھیٚنۍ، کینٛہہ پٮ۪وان ترٛاوٕنۍ۔ بِلکُل۔ اوور آل وٕنکٮ۪ن ڈایبِٹیٖز پیشنٹن ہٕنٛدِ خٲطرٕ یا تھایرایِڈ پیشنٹن خٲطرٕ، تِہنٛدِ ویل بیٖنگ خٲطرٕ کیٛاہ ٹِپس دِیِو تُہۍ، ییٚتٮ۪تھ اَسہِ نِش کورونا چھُ، اکھ وبا چھُ، اکھ پینڈمِک چھُ، یُس زن اثر چھُ کران اَسہِ پٮ۪ٹھ، مُتٲثر چھُ کران پیشنٹن، تِم کیٛاہ کرن تیُتھ پننہِ ڈیلی لایفہِ منٛز کینٛہہ آسان چیٖز، ییٚمہِ سۭتۍ تِم فِٹ روزن، تندرست روزن؟ وٕچھ حظ، شارٹس منٛز کرو أسۍ گۄڈٕنیتھ یُس یہِ تھایرایِڈ نِمون الگ کٔرِتھ، کیٛازِ یِم چھِ زٕ ڈِفرنٹ چیٖز۔ ٹھیٖک چھُ۔ تھایرایِڈس چھُنہٕ ڈایٹس سۭتۍ تیُتھ خاص تعلق کینٛہہ۔ صرف چھُ دوا کھیوٚن، سکلی کھیوٚن، 1 گٲنٛٹہٕ پتہٕ پیارُن، اَدٕ چیٚنۍ چاے۔ کنٹِنیو کرُن چھُ فی الحال۔ کنٹِنیو کرُن۔ اس لیے سُہ رلاو نہٕ أسۍ یتھ سۭتۍ کینٛہہ۔ یُس وۄنۍ ڈایبٹیٖز وٲلۍ چھِ، تہٕ یُس اَسہِ، چوٗنٛکہِ أسۍ چھِ کٔشیٖرِ منٛز تہٕ سون رہن سہن چھُ، سون کھٮ۪ن چٮ۪ن چھُ، اِمپاٹنٹ چیٖز چھُ اَسہِ، گۄڈٕنیُکُے چھُ اَسہِ تیٖل کَرُن کَم۔ آیِل۔ یہِ چھُ گۄڈٕنِچ کَتھ چھِ تیٖل کَرُن کَم۔ ییٚلہِ أسۍ پرٛژھان چھِ کٲنٛسہِ پیشَنٹَس پرہیز کَتھ چھُ، سُہ چھُ وَنان، "بہٕ چھُس نہٕ کھنٛڈ کھٮ۪وان کِہیٖنۍ۔" سُہ چھُنہٕ تیوٗت مسلہٕ کینٛہہ، کھنٛڈ کھیوٚن کِہیٖنۍ۔ مگر اِمپاٹنٹ چھُ تیٖل چھُ کَرُن کَم۔ اہن حظ۔ بیٚیہِ یُس اَسہِ رایِس کوانٹِٹی چھِ، دۄشوے لَٹہِ ہیٚکہِ بَتہٕ کھٮ۪تھ، مگر اَکہِ وِزِ چھُ کھیوٚن واریاہ کَم۔ بِلکُل۔ تَتھ چھِ أسۍ یِتھ کٔنٮ۪تھ وَنان، یُس اَسہِ سون پلیٹ چھُ، تَتھ چھِ کَرٕنۍ ژور حِصہٕ۔ اہن حظ۔ أکِس حِصَس منٛز گژھِ آسُن رایِس۔ جی۔ أکِس حِصَس منٛز گژھِ آسٕنۍ ویجِٹیبل، سُہ گژھِ آسُن تیوٗت یوٗتاہ رایِس چھُ۔ اہن حظ۔ بِلکُل۔ اگر رایِس کھیٚیہِ اِنسان شےٚ مِنٹ، ویجِٹیبل تہِ گژھِ آسٕنۍ 6 پٮ۪ٹھ 8 مِنٹ، تَتھ گژھِ آسُن تیٖل کَم ترٛٲوِتھ۔ سٲری ویجِٹیبل۔ ٹھیٖک۔ چھا ٹھیٖک؟ ایٚکسیپٹ یُس پٹیٹو چھُ، تَتھٕچ کمپوزیشن چھِ رایسٕچ کمپوزیشن۔ سو پٹیٹو اگر سُہ اکھ رَژھ کھیٚیہِ، تیٚلہِ چھِ أمِس بَتہٕ ہن تھوڑا بیٚیہِ کَم کَرٕنۍ۔ کَم کَرٕنۍ، ٹھیٖک۔ اکھ پورشن گژھِ آسُن یَتھ منٛز پروٹیٖن آسہِ۔ سُہ گوٚو سون، یا ہیٚکہِ دال ٲسِتھ، کانٛہہ تہِ دال آسہِ، مگر تٔنۍ تٔنۍ چھِ تھاوٕنۍ۔ یا آسہِ وایٹ میٖٹ، کُنہِ کُنہِ ساتہٕ ہیٚکہِ ریڈ میٖٹ تہِ کھٮ۪تھ، ٹھیٖک۔ ڈِپینڈِنگ۔ یُس وۄنۍ بیٛاکھ پورشن چھُ، تَتھ منٛز گژھِ سیلڈ آسٕنۍ۔ بیٚیہِ گژھِ آسُن یورٕ کَنہِ گِلاسَس منٛز کٔرڈ۔ ٹھیٖک۔ سو اگر یِتھ کٔنٮ۪تھ أسۍ کھٮ۪مو دۄشوے، تہٕ یِمن واریاہ چانس چھُ، یُس کھٮ۪نہٕ پتُک شُگر اَسہِ علاوٕ چھُ گژھان، تہِ گژھِ نہٕ کینٛہہ۔ جی۔ گوٚو اَسہِ گژھِ نہٕ آسُن بَتہٕ پلیٹ ہیوٗ کینٛہہ، اَتھ پلیٹس چھِ کَرٕنۍ ژور حِصہٕ، یِتھ کٔنۍ چھُ کھیوٚن۔ تہٕ یہِ چھُ، اس لیے بیٚیہِ چھُس بہٕ اکھ چیٖز یہِ وَننٕچ کوٗشِش کران کہِ اَسہِ چھُنہٕ زٕہٕنۍ وَنُن دۄہلہِ وَلہٕ حظ بَتہٕ کھٮ۪مو یا شامَس وَلہٕ حظ بَتہٕ کھٮ۪مو۔ اَسہِ چھِ یہِ ٹٔرمنالجی چینج کَرٕنۍ، اَسہِ چھُ وَنُن وَلہٕ حظ لنچ کَرو۔ ٹھیٖک۔ یَتھ منٛز بَتہٕ آسہِ اَکھ پورشن۔ ٹھیٖک چھُ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر صٲب، بیٚیہِ کَرہو مٔزیٖد کَتھ، مگر وقت چھُنہٕ وٕنکیٚن اِجازت دِوان کِہیٖنۍ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظریٖن، اَسہِ چھُ وۄمید کہِ یِم تہِ سوال تۄہہِ پرٛژھِو، تِمن میلیو تۄہہِ جواب۔ ڈاکٹر صٲبن یِم جواب دِتۍ، تِم ٲسۍ تسلی بخش۔ یہِ سلسلہٕ روزِ انشاءاللہ بیٚیہِ تہِ مزیٖد برونٛہہ کُن جٲری، یَتھ منٛز أسۍ تُہٕنٛدۍ فون کالز نِمو تہٕ تُہٕنٛدٮ۪ن سوالن ہُنٛد جواب دِمو۔ أزکِس یُتُے، أزکِس دِیِو اَسہِ اجازت۔ اپنا بہت سارا خیال رکھیں، SOPs، guide lines کو فالو کریں اور دیکھتے رہیے اپنا فیورٹ بریک فاسٹ شو، جس کا نام ہے گڈ مارننگ J&K۔